السلام علیکم۔ جناب، صبح کے 8 بج چکے ہیں۔ یہ وقت ہوتا ہے ہماری اور آپ کی اس خاص ملاقات کا، جس کا نام ہے گڈ مارننگ J&K۔ ہر دن صبح 8 بجے سے لے کے 9 بجے تک ہم براہ راست آپ سے مخاطب ہوتے ہیں۔ ہم چائے ساتھ پیتے ہیں، گپ شپ بھی کرتے ہیں، موسم اور سڑک کے احوال سے آپ کو باخبر بھی کرتے ہیں، اخبارات کی سرخیاں بھی پہنچاتے ہیں، اور سب سے اہم بات کہ آج، ہر دن کی طرح آج کے دن بھی ایک مہمان شخصیت سے آپ کی ملاقات کرائیں گے۔ آج کا دن شروع ہوا ہے ایک نئی امید کے ساتھ، نئی تمناؤں کے ساتھ، نئی آرزوؤں کے ساتھ، اور ہر دل کی یہی تمنا ہے کہ ہمارا گزرا ہوا کل جو ہے، آج کا دن اس سے بہتر ہو۔ جو گزرا ہوا کل پریشانیوں میں گزرا، مصائب میں گزرا، آلام میں گزرا، آزمائشوں میں گزرا، ہر اس دل کی یہی تمنا ہوتی ہے کہ آج تھوڑی سی راحت کا ہمیں احساس ہو جائے۔ اور جو مطمئن ہیں، ان کی یہ تمنا ہوتی ہے کہ ہمیں اور چاہیے۔ غرض یہ زندگی جینے کا جو مقصد ہے، وہ اس سے پرے ہے، اس سے بہت بڑا ہے، بالاتر ہے کہ جو زندگی ہم اپنے لیے جیتے ہیں، وہ زندگی نہیں ہوتی ہے۔ زندگی تو وہ ہوتی ہے جو ہم دوسروں کی آسائش کے لیے، آرام کے لیے جئیں۔ اور سب سے اہم بات یہ کہ ہم کسی کے ہنسنے کی وجہ بنیں، کسی کی مسکراہٹوں کی وجہ بنیں۔ اور واقعی آپ دیکھیں کہ اگر آپ کسی کی مسکراہٹوں کی وجہ بنتے ہیں، کسی کے لبوں پہ مسکراہٹیں پھیرتے ہیں یا اس کی وجہ بنتے ہیں، تو آپ کے دل میں اطمینان کی وہ کیفیت پیدا ہو جاتی ہے جو آپ لاکھوں کروڑوں روپے خرچ کرنے کے بعد بھی حاصل نہیں کر سکتے ہیں۔ ہماری زندگی کا مقصد یہی ہونا چاہیے کہ ہم دوسروں کے کام آئیں، دوسروں کا ہاتھ بٹائیں، دوسروں کی زندگی میں آسانیاں پیدا کرنے کی ہم وجہ بنیں، تاکہ ہمارے انفرادی اور اجتماعی معاملات میں وہ پاک ذات جو ہمیں اوپر دیکھ رہی ہے، جس نے ہمیں اپنا نائب بنا کر کے اس دنیا میں بھیجا، وہ بھی کل یہ کہہ سکے کہ میں نے انسان بنا کے اچھا کیا۔ اس کی فرشتوں کے ساتھ جب بحث ہوئی تو پھر اللہ تعالیٰ نے کہا کہ میں وہ سب جانتا ہوں جو تم نہیں جانتے۔ بہرحال، امیدوں کا یہ سفر جو ہے، امیدوں کا یہ سورج جو ہے، آج طلوع ہوا ہے۔ آج بدھوار ہے، جون 2024 کی آج 12 تاریخ ہے۔ امیدوں کے اس سفر کا ہم اور بھی اس پہ بات کریں گے اور بھی بہت ساری خاص باتیں آپ تک پہنچائیں گے۔ میں رہوں گا آپ کے ساتھ آپ کا میزبان جاوید، اور میرا ساتھ نبھائیں گے میرے نور چشم ماجد الخیر نندا۔ السلام علیکم۔ السلام علیکم۔ کیسے ہیں ماجد الخیر نندا آپ؟ اللہ کا شکر ہے، اللہ کا احسان ہے، آپ ٹھیک ہیں؟ آج جب میں پروگرام میں آیا تو ایک خاص طرح کی ایک بالکل ایک نئی مسکراہٹ دیکھی ہے۔ حالانکہ آپ ہمیشہ مسکراتے رہتے ہیں، لیکن آج کچھ زیادہ ہی ماشاءاللہ آپ لگ رہے تھے، خوش لگ رہے تھے۔ تو اللہ تعالیٰ آپ کی یہ خوشی بنائے رکھے، جس وجہ سے بھی ہے، میں وجہ نہیں پوچھوں گا، جس وجہ سے بھی ہے تو یہ مسکراہٹ جو ہے بنی رہے اور اللہ تعالیٰ آپ کو اپنے حفظ و امان میں رکھے ہمیشہ۔ آمین، آمین۔ یہ ہمارے ناظرین کی دعائیں اور آپ کی بھی دعائیں ہیں۔ تو اللہ تعالیٰ آپ سب کو بھی خوش رکھے اور آج کا دن بھی آپ کے لیے نوید مسرت لے کر آئے۔ آپ جو بات کہہ رہے تھے بالکل درست فرمائے کہ اللہ تعالیٰ نے جو ہم کو بنایا کسی پرپز کے لیے بنایا۔ اس حوالے سے جب ہم آج کے دن کی اور نظر دوڑاتے ہیں، 12 جون 2024، اس دن کو پوری دنیا میں بچہ مزدوری کے خلاف عالمی دن کے طور پر منایا جاتا ہے، World Day Against Child Labour کے طور پر منایا جاتا ہے۔ اور اقوام متحدہ کا ایک ادارہ ہے یونیسیف، اس کے مطابق ہر 10 میں سے ایک بچہ جو ہے اس استحصال کا شکار ہو رہا ہے۔ اور ایسا بھی دیکھا گیا ہے کہ کئی کئی فیکٹریز میں ان بچوں کو 100 سے 150 ڈگری ٹیمپریچر کے اندر بھی کام کرایا جاتا ہے۔ ہمارے اوپر یہ ذمہ داری ہے کہ جب ہم اکثر و بیشتر، ڈاکٹر صاحب، کیا ہوتا ہے کہ کم معاوضے پہ ہم ان بچوں کو گھر پہ رکھتے ہیں، گھر کے کام کے لیے، ہمارے جو ڈومیسٹک ورک کے لیے۔ ہماری یہ کوشش ہونی چاہیے کہ أسۍ بَرو نہٕ اَتھ گۄڈ کینٛہہ۔ حالانکہ آئین میں بھی، حکومت کی طرف سے بھی رائٹ ٹو ایجوکیشن ملا ہے، جس میں 6 سے 14 سال تک بچوں کے لیے مفت تعلیم، مفت کتابیں اور مفت وردی وغیرہ دی جاتی ہے۔ بس ضرورت اس بات کی ہے کہ ہم اس چیز کو سنجیدگی سے لیں اور بچوں کے خلاف جو استحصال ہو رہا ہے، اس پہ روک تھام لگانے کی ضرورت ہے۔ بہت بہت اچھی بات، کیونکہ بچے جو ہیں یہ قوم کا مستقبل ہوتے ہیں۔ بالکل۔ اور سستی جو لیبر ہے اس کے چکر میں کہیں ہم اپنا وہ جو بڑا مقصد ہے، میں نے وہی کہا کہ انسانیت کا تقاضا یہی ہے کہ اگر میں یہ دیکھ رہا ہوں کہ میرا بچہ تو اسکول جا رہا ہے، اب مجھے اوروں کے ساتھ کیا مطلب ہے، تو وہ ایک خطرناک روش ہے، وہ ایک خطرناک سوچ ہے۔ سوچ ہے، بالکل۔ ایک اچھے سماج کے لیے وہ سوچ صحیح نہیں ہے۔ ہمیں چاہیے کہ ہم بچوں کی جو نگہداشت ہے، ان کی پرورش جو ہے، وہ کچھ اس طرح سے کریں کہ ایک تو وہ کل کے اچھے شہری بن جائیں اور قوم کے تئیں، سماج کے تئیں جو ہمارے فرائض ہیں، ان کی بھی جو ہے ہم اچھی طرح سے وہ نبھا سکیں۔ بالکل، یہ ضروری بات آج کے دن کے حوالے سے، اور آپ کو انتظار رہتا ہے موسم اور ٹریفک کے کیسے اپڈیٹس ہیں۔ آج محکمہ موسمیات سے ملی پیشن گوئی کے مطابق موسم جو ہے خوشگوار رہے گا، خشک رہے گا اور گرم بھی رہے گا۔ وہیں سری نگر میں آج دن کا زیادہ سے زیادہ درجہ حرارت 30 ڈگری سیلسیس اور کل رات کا کم سے کم درجہ حرارت 15 ڈگری سیلسیس ریکارڈ کیا گیا۔ جموں میں بھی جو گرمی ہے اس میں دن بدن اضافہ ہوتا جا رہا ہے۔ آج بھی جو درجہ حرارت ہے زیادہ سے زیادہ دن کا 45 ڈگری سیلسیس اور کل رات کا کم سے کم درجہ حرارت 28 ڈگری سیلسیس ریکارڈ کیا گیا ہے۔ شاہراہوں کی بات کریں، قومی شاہراہ سری نگر جموں ہائی وے پر آج چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت ہوگی، بڑی گاڑیوں کو سری نگر سے جموں کے لیے روانہ کیا جائے گا۔ وہیں SSG road پر بھی چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت ہوگی، بڑی گاڑیوں کو مینا مرگ سے سری نگر کے لیے روانہ کیا جائے گا۔ مغل روڈ بھی چھوٹی گاڑیوں کے لیے دونوں اطراف سے کھلا رہے گا، البتہ بڑی گاڑیوں کو شوپیاں سے پونچھ کے لیے چلنے کی اجازت دی گئی ہے۔ مزید اگر آپ سفر کا ارادہ رکھتے ہیں، آپ کے جو ٹیلی ویژن اسکرین پر نمبرز فلیش ہو رہے ہیں، آپ ان پر رابطہ کریں، لیٹسٹ اپڈیٹ لیں اور اس کے بعد ہی سفر کے لیے روانہ ہوں۔ بہت شکریہ ماجد الخیر نندا اس اہم جانکاری کے لیے۔ ہمارے ناظرین کو انتظار رہتا ہے اس چیز کا، اور یہ بھی انتظار رہتا ہے کہ گڈ مارننگ J&K programme میں آج نغمہ کون سا ہوگا۔ بالکل۔ تو آج ہم نے راشدہ اختر کی آواز میں گایا ہوا اور ماڈل صنم پہ فلمایا ہوا اس نغمے کا انتخاب کیا ہے۔ اس خوبصورت نغمے کا آپ کو بھی انتظار ہے، ہمیں بھی انتظار ہے۔ آئیے محظوظ ہو جاتے ہیں اس خوبصورت نغمے سے، اور نغمے کے اس پار آئیں گے تو پروگرام گڈ مارننگ J&K کا سلسلہ جو ہے وہ جاری رہے گا۔ مےٚ تہِ انتظار۔ ناظرین، welcome back. آپ دیکھ رہے ہیں اپنا من پسند break fast show good morning J&K۔ ناظرین، ہر روز ہر صبح ہم ایک مہمان کو مدعو کرتے ہیں۔ آج بھی ہمارے ساتھ وہ مہمان بنفس نفیس تشریف لا چکے ہیں۔ آج ہم بات کریں گے ہمارے ایک ایسے فن کی جو ہمارے ثقافت، ہماری وراثت اور اکنامک امپاورمنٹ، انٹرپرینرشپ اور اکنامک ڈیولپمنٹ کے ساتھ جڑی ہوئی ہے۔ لیکن آپ کی آج کے مہمان کے ساتھ ملاقات کرائیں گے ایک تجارتی وقفے کے بعد۔ آپ دیکھتے رہیں اپنا من پسند break fast show good morning J&K۔ Kashmir, ایک نام، ایک احساس، جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں، جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے۔ خیبر سیمنٹ، دل سے بنا۔ ناظرین، آپ دیکھ رہے ہیں پروگرام گڈ مارننگ J&K۔ اب وقت ہو چلا ہے کہ ہم آپ کی ملاقات آج کے مہمان سے کرائیں گے۔ اس سے قبل آپ کو بتا دیں کہ خطۂ جموں کشمیر کو اللہ تعالیٰ نے بے پناہ حسن اور لازوال دولت سے مالا مال کیا ہے، اور پوری دنیا میں جموں کشمیر اپنی قدرتی وسائل کی وجہ سے، اپنی خوبصورتی کی وجہ سے اور ہمارے فنون کی وجہ سے مانا جاتا ہے۔ اس کا ایک اپنا نام ہے۔ جیسا کہ آپ ہمارے جو تجارتی وقفے ہوتے ہیں ان میں اکثر ذکر ہوتا ہے کہ ہمارے یہاں جو وازوان ہے اس کا ذکر ہوتا ہے، ہماری جو مہمان نوازی ہے اس کا ذکر ہوتا ہے، ہماری جو خوبصورت وادیاں ہیں ان کا ذکر ہوتا ہے، اور ایک لائن اس میں ایڈ کی گئی تھی کہ پشمینہ کے دھاگوں میں۔ یہ جو پشمینہ ہے، پشمینہ شالز کا ایک کریز ہے پوری دنیا میں۔ جو صاحب ثروت لوگ ہیں، جن کی افورڈیبلٹی بہت ہوتی ہے اور جو خوبصورتی کی داد دے سکتے ہیں، جن میں وہ ایک مادہ ہوتا ہے کہ وہ پہچان سکیں کہ خوبصورتی اصل میں کس چیز کو کہتے ہیں۔ تو ان کی نظروں میں جب یہ پشمینہ کے دھاگے آتے ہیں ایک شال کی صورت میں، تو وہ خود کو امیر سمجھتے ہیں، وہ خود کو بہت وہ فخر محسوس کرتے ہیں کہ ہم نے کشمیر کا پشمینہ شال جو ہے ہم نے زیب تن کیا ہے۔ اور اس پشمینہ شال کی جو کہانی ہے، یہ کوئی معمولی کہانی نہیں ہے، بڑی غیر معمولی جو اس کی جرنی ہوتی ہے، برابر اس بکری کے جو بال ہوتے ہیں اس کے اوپر، اون کے، وہاں سے شروع ہو کر کے پھر اس کو جب مارکیٹ میں ہم پہنچاتے ہیں، اس سب چیزوں کا ذکر جو ہے ہم آج کے پروگرام میں کریں گے۔ اور ایک خوبرو نوجوان نے اس چیز کا بیڑا اٹھایا ہے کہ وہ اس پشمینہ کے ساتھ جو منسلک کاریگر ہیں، جو اس کے ساتھ ایکسپورٹرز ہیں، مینوفیکچررز ہیں، ان کے لیے کام کریں، اور واقعتاً ان کا یہ جو مشن ہے قابل تحسین ہے۔ آج ہم بات کریں گے پشمینہ ایکسپورٹرز اینڈ مینوفیکچررز ایسوسی ایشن کے پریزیڈنٹ طارق احمد ڈار صاحب سے۔ السلام علیکم۔ السلام علیکم۔ اور خیر مقدم، welcome. بہت بہت شکریہ کہ آپ لوگوں نے اس قابل سمجھا کہ آج آپ سب کے ساتھ اور آپ کے سب ناظرین کے ساتھ گفتگو ہو سکے۔ آپ کو پتہ ہے میں نے اتنا لمبا انٹروڈکشن کیوں دیا آپ کا؟ کیونکہ مجھے لگا کہ جب ناظرین دیکھیں گے تو وہ یہ نہ سمجھیں کہ ہم نے آج کسی ہالی ووڈ پرسنالٹی کو پروگرام میں لایا ہے۔ ہم ان کو بتا دیں کہ یِم چھِ کٲشُر کران، یِم چھِ ہسا یہِ، طارق صٲب چھِ اَسہِ بالکل، یہ ہماری جو پشمینہ کاری ہے اس کے ساتھ ان کا تعلق ہے۔ یِم چھِ پشمینہ کٮ۪ن یِمن زن کٲرۍ گر چھِ، تتہِ پٮ۪ٹھ برابر پشمینہ کٮ۪ن ایکسپورٹرن تامتھ سارنٕے سۭتۍ رٔلِتھ مِلِتھ پکناوان یُس زن یہِ کٔشیٖرِ ہٕنٛز یہِ پرٛزنتھ چھِ، یہِ پہچان چھِ، یہِ سٲنۍ وراثت چھِ، سانہِ تمدنُک اکھ حصہٕ چھُ یہِ پشمینہ۔ امہِ کہِ پرزرویشنہِ خٲطرٕ، امہِ کہِ فروغ خٲطرٕ کٲم کران۔ تمہِ خٲطرٕ گۄڈٕ کرو أسۍ تۄہہِ سٮ۪ٹھاہ سٮ۪ٹھاہ مبارک امہِ کوٗششہِ خٲطرٕ۔ شُکریہ، شُکریہ۔ أسۍ یژھو بوزُن یہِ کہِ وٕچھِو، یوٗجولی یُس زن پشمینس سۭتۍ کران چھُنہ نفر، یُس زن پشمینہٕ سٕژن یا ٹیبہٕ چھِ، أسۍ چھِ وَنان کٲشِر پٲٹھۍ تٔمِس وَنان رَف گر یُس ٹیبہٕ چھِ دِوان۔ نہ، سُہ بوزو أسۍ اَکہِ اَکہِ سٹیپہٕ۔ یا یُس زن کتان چھِ، ییٚمہِ ساتہٕ سانہِ ماجہِ بیٚنہِ آسہِ، یُس یہِ اِندرس پٮ۪ٹھ آسہِ کتان وغیرہ، یہِ ذہنس منٛز چھُ یِوان یِتھ کٔنۍ کہِ یُس اَتھ پشمیٖن کارس سۭتۍ آسہِ کران کینٛہہ، سُہ آسہِ نہٕ مطلب ییٚمہِ آیہِ آسان سمارٹ حسابس منٛز پکان وکان کینٛہہ۔ مگر چونکہ آپ کا ایک، ہم بہت سارا دیکھ چکے ہیں آپ کے، ماشاءاللہ، بہت سارے انٹرویوز جو آپ نے ان کاریگروں کے کیے، یِم زن تُہۍ ونان چھِو، یِم زن یِم چھاپ تراوان چھِ، تِمن ہُنٛد، مطلب، پرٛٮ۪تھ کٲنٛسہِ قٕسمَس نِش چھُو تُہۍ واتان پانہٕ اور ان کے انٹرویوز کر کر کے ان کو دنیا تک کے ساتھ انٹروڈیوس کرا رہے ہیں۔ وہ ایک بڑا زبردست کام ہے۔ لیکن طارق احمد ڈار صاحب کا تعلق جو ہے وہ کس جگہ سے ہے، کس گھر سے ہے؟ کیا آپ اسی کام کے ساتھ وابستہ لوگ، فیملی سے آپ کا تعلق ہے، یا تۄہہِ چھُو منٛزَے کوٚرمُت یہِ پشمیٖن کار؟ تھوڑا سا ؤنۍتو گۄڈٕ پنٛنِس پانَس مُتعلِق، پَتہٕ کَرو أسۍ باقٕے کَتھ۔ بہٕ وَنہٕ تۄہہِ پنٛنِس پانَس مُتعلِق، مےٚ چھُ ناو طارق ڈار، بہٕ چھُس نگیٖن روزان، نگیٖن چھُ اَسہِ درگاہ، بِلکُل، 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 بِلکُل۔ سارنٕے پَتہ۔ اور مےٚ چھُ فادر یُس اوسُس، تٔمِس گُزریو فادر، سُہ اوس 12 وُہُر۔ تہٕ تُہُنٛد بٕڈِ بب؟ نہ، آ، سون بٕڈِ بب، میون بٕڈِ بب اوس، تٔمِس اوس ناو عبدالکریم ڈار۔ تہٕ أسۍ ٲسۍ اصلی ۂسۍتھل روزن وٲلۍ۔ تہٕ پتہٕ اوس مہاراجن وقتہٕ ٲسۍ یِم ۂسۍتھل ٲسۍ روزان ٲسۍ، یِمن ٲسۍ واریاہ جانور آسان، بطخ آسان، کۄکر آسان، سٲری چیٖز ٲسۍ آسان۔ تہٕ مہاراجن ووٚن اکہِ دۄہ، "یِم تُلِو سا تھوٚد، ییٚتہِ چھُ شور لگان، تُلِو سا یِم تھوٚد۔" پتہٕ ٲسۍ أسۍ، میون یُس مطلب بٕڈِ بب چھُ، تٔمۍ سُنٛد بٲے، تٔمۍ سٕنٛدۍ پِتٕر وِتٕر، تہٕ کینٛہہ ٲسۍ، کینٛہہ گٔے ناپوٗر، کینٛہہ چھِ أسۍ نگیٖن روزان أسۍ تَنہٕ پٮ۪ٹھ۔ مےٚ چھُ فادر تہِ۔ گاٹٕلۍ چھِ ٲسمٕتۍ نگیٖن۔ آز بَنہِ نہٕ زٔمیٖنہٕ مَرل اَتہِ۔ مَرل۔ تہٕ تَمہِ ساتہٕ چھِ تِم پَتہٕ تِم اور آمٕتۍ حظ، تہٕ مےٚ چھُ فادر تہِ نگیٖن حظ آمُت۔ تہٕ پَتہٕ اوس تٔمِس انفارچُنیٹلی ینٛگ ایج منٛز اوس 10-12 وُہُر اوس سُہ، تہٕ تٔمِس گُزریو فادر حظ۔ تہٕ پَتہٕ ٲس تِمَن بیٚنہِ تہِ، بیٚیہِ ٲس موج حظ۔ تہٕ وۄنۍ یِتھ پٲٹھۍ تَمہِ ساتہٕ اوس وقت اوس آسان کہِ نسا، گَرٕ خٲطرٕ چھُ کَماوُن زینُن چھُ کینٛہہ، تہٕ تٔمۍ کٔر سٹارٹ حظ ٹیبہٕ دِنۍ۔ تٔمۍ ہیٚچھ ٹیبہٕ، یِہوٚے پشمیٖنَس پٮ۪ٹھ، ٹھیٖک۔ ٹیبہٕ دِوان۔ تَمہِ ساتہٕ اوس نہٕ سُہ پشمیٖنَس پٮ۪ٹھ دِوان کینٛہہ، تَمہِ ساتہٕ اوس سُہ رفلَس پٮ۪ٹھ۔ تَمہِ ساتہٕ ٲس بَڑٕ اَکھ مشہوٗر کٲم حظ اَتھ حضرت بَلَس منٛز یِوان کرنہٕ، تَتھ ٲسۍ وَنان وَٹہٕ چِکَن۔ تہٕ وَٹہٕ چِکَن، وَٹہٕ چِکَن۔ سۄ چھِ آلموسٹ وٕنکیٚس غٲب گٔمٕژ حظ۔ تہٕ یِم تہِ ٲسۍ کران أتھۍ وَٹہٕ چِکنَس منٛز۔ وَٹہٕ چِکنَس پٮ۪ٹھ کٲم ٲسۍ، گۄڈٕ گٔے ہیٚچھ یِمو کَرُن کٲم، گٔے وۄستہٕ کارَس نِش ہیٚچھنہِ۔ تہٕ ہیٚچھِکھ پَتہٕ کٲم کَرٕنۍ تہٕ مےٚ چھُ وَنان ڈیڈی کہِ گۄڈٕنِچ یُس تَنخواہ میلیو، مےٚ میلیو سُہ 25 پونٛسہٕ۔ 25 پونٛسہٕ؟ پونٛسہٕ۔ آز برونٛٹھ 50 ؤری تقریٖباً، 40، 45، 50 ؤری۔ تہٕ تَمہِ ساتہٕ پَتہٕ وارٕ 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 ہیوٚچھ تِمو، 10-15 ؤرِیَن کٔرٕکھ یہِ کٲم حظ۔ تَمہِ پٮ۪ٹھ پٔکۍ تِم برونٛہہ تہٕ یُتھُے تِمَن خانٛدر چھُ سَپدیومُت، تَمہِ برونٛٹھ کوٚر تِمو نہ سا، وۄنۍ چھُس بہٕ پانہٕ کَران تہٕ بہٕ کَرٕ، تِمو ہیوٚت اَکھ شال پانَے، پَتہٕ کٔرٕکھ تَتھ پٮ۪ٹھ پانَے کٲم۔ پَتہٕ کٕنُکھ سُہ شال، پَتہٕ کٕنُکھ بیٛاکھ بَنووُکھ، پَتہٕ ٲسۍ تِمَن یِم پِتٕرۍ وِتٕرۍ پانہٕ ؤنۍ، بیٚنہِ تہِ ٲسٕکھ، تِمو دوٚپُکھ، "وَلہٕ أسۍ کَرو اِکوَٹَے کٲم"، تہٕ کوٚر تِمو بِزنِس سٹارٹ۔ اینڈ تَتہِ پٮ۪ٹھ کوٚر تِمو پَتہٕ سٹارٹ کہِ مطلب، یِمو خانٛدرَس تِمَن چھُ ڈل گیٹَس منٛز، پَتہٕ کوٚر تِمو دُکان تہِ ییٚتہِ سُلیمان شاپِنٛگ کمپلیکس، یُس آز برونٛٹھ، تحریٖک برونٛٹھ اوس سُہ مطلب یِوان ٹاپ موسٹ مارکیٹ ہینٛڈی کرٛافٹ خٲطرٕ۔ تَتہِ ٲسۍ سٲری دُکان یِم ہینٛڈی کرٛافٹ، قٲلیٖن، ڈوٗنۍ ہَچہِ، وُڈ کاروِنٛگ، تَتہِ چھُنہٕ آز وۄنۍ کٕہٕنۍ، سۄ چھِ بیٛاکھ کَتھ۔ سو تَتہِ پٮ۪ٹھ گوٚو یہِ، اوس اَسہِ فادر اَتھ سۭتۍ کَران۔ یُتھُے بہٕ وۄنۍ زاس قۄدرٔتی، بہٕ زاس یہِ وٕچھتھٕے أتھۍ ماحولَس منٛز۔ بیٚیہِ چھُ مےٚ ماتامال سایڈٕ چھُ مےٚ ماتامال حظ نَروَرِ، کاوڈور۔ سُہ عیٖدگاہ، سُہ عیٖدگاہ چھُ ہب پشمیٖن ویٖوِنٛگ۔ تَتہِ چھِنہٕ ٹیبہٕ کینٛہہ حظ، تَتہِ چھِ ویٖوِنٛگ کَران حظ، پشمیٖن یُس وونان چھِ أسۍ۔ سُہ مےٚ چھِ ماتامال مامتٕرۍ بٲے، ماستٕرۍ بٲے، مام کینٛہہ ٲسۍ، تِم چھِ کَران أتھۍ سۭتۍ، پشمیٖنَس سۭتۍ کَران۔ مام وام چھِ، تِمَن چھُ تَتہِ ہاکھ چھُ بَڑٕ مشہوٗر کاوڈورَس منٛز، تِم چھِ ہاکُک زٔمیٖندٲری کَران، مگر ماستٕرۍ بٲے، مامتٕرۍ بٲے، یِم چھِ أتھۍ سۭتۍ حظ پشمیٖن وونان، وُنہِ تہِ چھِ وونان۔ تہٕ مےٚ چھُ تھوڑا بہت پشمیٖن تَگان وونُن، ٹیبہٕ چھِنہٕ تَگان دِنہِ کینٛہہ، ٹیبہٕ دِنہِ چھِ واریاہ مُشکِل۔ وونُن چھُ تَگان؟ تھوڑا بہت چھُ وونُن تَگان حظ، مےٚ اوس سُہ ماستٕر باے نِش ہیوٚچھمُت۔ سو تَتہِ پٮ۪ٹھٕ گوٚو سٹارٹ، وۄنۍ ٲس قۄدرٔتی ییٚلہِ بہٕ اَتھ منٛز یہِ وٕچھان اوسُس گَرِ تہِ فادرَس سۭتۍ، بہٕ لۄکچار پٮ۪ٹھ، بہٕ چھُس بوٚڑ ہیوٗ نیٚچوٗ اوس گَرِ، بوٚڑ ہیوٗ۔ اچھا، سُہ چھُ قۄدرٔتی ذِمہٕ وٲری آسان سٲرٕے پانہٕ۔ تہٕ پَتہٕ اَکھ گوٚو سُہ چیٖز۔ بیٛاکھ یُس اَسہِ ہینٛڈی کرٛافٹَس منٛز یُس مےٚ ساروی کھۄتہٕ پَسنٛد چھُ، یُس اَسہِ اَتھ سپرچُوَل ایسپیکٹ چھُ، یُس اَسہِ یہِ شاہِ ہمدانَن یہِ کار چھُ دیُتمُت حظ۔ رحمتہ اللہ۔ کیٛازِ أسۍ چھِ، رحمتہ اللہ، یُس اَسہِ چھُ کٔشیٖرِ منٛز حظ اَکھ چیٖز کہِ أسۍ چھِ یَتھ وَنان پِرٕ وٲر حظ، اور خاص طور سے بچپن مٲلِس تہِ چھُ اَتھ سۭتۍ حظ، تہٕ سُہ بچپن پٮ۪ٹھ بوٗز اَسہِ یہِ کہانی بوزان، نسا یُس یہِ اوس یِوان، نسا کِتھ پٲٹھۍ گوٚو یہِ سٹارٹ کٔشیٖرِ منٛز، شاہ ہمدانن کِتھ پٲٹھۍ اوٚن یہِ کار، کِتھ پٲٹھۍ ووٚن تٔمۍ زنانن تُہۍ کِتھ کٔرِو سا یہِ حظ کتٲے کٔرِو۔ اِکنامِک پراسپیرٹی زن سُہ اکھ، یہِ اوس یِم زن زنان گرس منٛز آسان بِہِتھ کتھٕ کران، دربار کران، باقٕے چیٖز، تِم اگر کارس لگہِ کتھ تہِ آسہٕ کران سۭتۍ سۭتۍ، مگر عام طور اکھ اِمپاٹنٹ کتھ چھِ یُس بہٕ ییٚتہِ تۄہہِ ذٔریعہٕ تہٕ یتھ ناظریٖنن سارنٕے ونان چھُ، خاص طور کٲشِر أسۍ یِم چھِ وٕچھان حظ، أزکِس دورس منٛز چھِ، آز چھِ أسۍ وُمین ایمپاورمنٹٕچ کتھ کران حظ۔ آز چھِ ونان نسا زنان تہِ گژھن کٲم کرٕنۍ، مہنگٲیی چھِ، درٛۄجر چھُ، یہِ نہ حظ چھُنہٕ گرٕ چلان أکسٕے نِس پٮ۪ٹھ کینٛہہ۔ آز چھِ زنان تہِ۔ مگر تُہۍ سوٗنٛچِو، شاہ ہمدانن کرے سانہِ وُمین ایمپاورمنٹ کر؟ 600 ؤری برونٛٹھ حظ۔ اور 600 سال سے تِل آج کی ڈیٹ میں پشمینہ انڈسٹری چل ہی نہیں سکتی جب تک اس میں ہماری جو مائیں بہنیں اس میں برابر کی حصہ داری نہیں کریں گی۔ تو یہ ہمارے لیے بہت فخر کی بات ہے کہ جہاں پوری دنیا آج، you know, پچھلے 50 سالوں سے ویمن ایمپاورمنٹ کی بات کر رہی ہے، تو ہم 600 سال پہلے 600 سال سے کر رہے ہیں۔ تو لیکن ہمیں اس کو، مجھے لگتا ہے کہ ہمیں اس کو پہچاننے کی ضرورت ہے، اس کو ایکنالجمنٹ کرنے کی اور ضرورت ہے۔ ٹھیک۔ کہیں نہ کہیں گوٚو وۄنۍ اکھ چیٖز، ایک چیز ہے کہ یہ صنعت جو ہے زوال پذیر آئے، لیکن ایک خوش آئند بات یہ ہے کہ آپ جیسے جو ہیں اس کو انٹرنیشنلی لے جا رہے ہیں پشمینہ کو، سو یہ ایک اچھی بات ہے۔ تو جو پشمینہ کا سفر ہے، جی، اس کے بارے میں تھوڑا سا بتائیے کہ کس طریقے سے یہ ایکسٹریکٹ کیا جاتا ہے، اس وول کو لایا جاتا ہے، پھر اون جو حاصل کیا جاتا ہے۔ کۭتیاہ کٲرۍگر چھِ آسان اَتھ منٛز، یِم زَن اِنوالو چھِ؟ سُہ بہٕ وَنہٕ تۄہہِ سٹیپ باے سٹیپ۔ برابر، تھوڑا سا بہٕ وَنہٕ تۄہہِ سٹیپ باے سٹیپ کیٛاہ۔ اس کی جو قیمت اتنی زیادہ ہے، کیوں ہے؟ یہ بھی دیکھیے، پہلی بات تو جو پشمینہ، جو وول ہے، جس کو ہم پشمینہ کہتے ہیں پچھلے 700، 600 سال سے، انٹرنیشنلی اس کو کشمیر کے نام سے جانا جاتا ہے۔ اگر آپ اس کا ٹیسٹ کریں گے تو وہ کشمیر نکلے گا۔ اچھا۔ اس کے بارے میں ہم نے ایز پیما، ہم نے ابھی ریسنٹلی پیوش گوئل صاحب سے بات کی تھی، جو ٹیکسٹائل منسٹر ہیں۔ ہم نے پیما کی طرف سے ان کو یہ کہا تھا، سر، یہ پشمینہ کے لیے الگ HSN code ہونا چاہیے، ہم اس کو پشمینہ کی طرح ہی بیچنا چاہتے ہیں اور جو بیچتے آ رہے ہیں۔ خیر، تو اس میں کیا ہوتا ہے کہ سب سے پہلا جو امپورٹنٹ کام ہوتا ہے، جو امپورٹنٹ جو وول ہے، جو پشمینہ وول ہے، وہ it self بہت ایک قیمتی وول ہے۔ تو وہ جو پشمینہ وول جو ہمارے لداخ چانگ تھانگ ولیج ہے ہمارا، جو وہاں پہ ہوتا ہے، جو وہاں پہ ہمارے جو، you know, جو بکروال لوگ ہوتے ہیں، جو اس کو بریڈ کرتے ہیں، پشمینہ کی جو گوٹ کو، تو وہاں سے جب را مٹیریل نکلتا ہے، پہلا پروڈکٹ تو وہ کام ہے، جب وہ وہاں پہ ان کو بریڈ کرتے ہیں، ایک تو ان کو روزگار ملتا ہے۔ تِمن چھِ نیتان وَنان گۄڈٕ۔ گۄڈٕ گٔے رچھان۔ آ، گۄڈٕ چھِ تِم رچھان، گٔے نا سۄ کٲم تٔمِس۔ اکھ کٲم۔ پتہٕ چھُ سُہ نیتان حظ۔ نیتنہٕ پتہٕ گٔے، نیتنہٕ پتہٕ چھُ سُہ یِوان، مان تو تُہۍ، کٔشیٖرِ حظ۔ پتہٕ چھُ تَتھ أتی نیتھٕے چھُ یِوان یِتھَے کٔنۍ یِہوٚے۔ آ، را چھُ یِوان۔ اوکے۔ تَتہِ چھُنہٕ کِہیٖنۍ گژھان، سُہ چھُ یِوان را حظ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ سُہ چھُ یِوان را، تَتہِ چھِ والہٕ والہٕ بغٲر آسان۔ گۄڈٕنِچ کَتھ چھِ تَتھ، یُس پشمیٖن 1 کِلوٗ چھُنہٕ حظ آسان، شال بناونَس خٲطرٕ چھِ أسۍ یوٗز ہٮ۪کان کٔرِتھ صرف 30% آف that. مطلب 70% چھِ نیران تَتھ یہِ ژھۄٹھ۔ آ، ژھۄٹھ۔ کیٛازِ؟ سُہ چھُ آسان، ژھاوٕج آسان، یہِ حظ پہاڑن منٛز، تَتہِ چھِ گنٛدگی تہِ آسان، سورُے کینٛہہ آسان، اور بیٚیہِ چھُ تٔمِس آسان، یہِ پیٚٹھِم لیَر چھُنہٕ گژھان کینٛہہ، بٔنِم لیَر، سُہ چھُ آسان صاف صاف، یَتھ أسۍ پشمیٖن چھِ بنٲیِتھ ہٮ۪کان۔ گوٚو، یُس آو یہِ کٔشیٖرِ؟ آ، را چھُ یِوان یہِ کٔشیٖرِ حظ۔ تَمہِ پَتہٕ چھِ أسۍ صاف کران۔ آز برونٛٹھ 25-30 ؤری اوس یہِ کران زنانہٕ یِتھ پٲٹھۍ أنٛدرٕ کَتان چھِ، مگر تِم ٲسۍ اَتھ صاف تہِ کران اَتھٕ سۭتۍ والہٕ والہٕ۔ اچھا۔ والہٕ والہٕ ٲسۍ تِم صاف کران، مگر أزکِس دورس منٛز چھِنہٕ وۄنۍ تِتھ پٲٹھۍ کران کینٛہہ۔ أزکِس دورس منٛز چھِ صفٲیی یِوان مِشیٖن سۭتۍ کرنہٕ۔ مِشیٖن منٛز چھُ سُہ ترٛاوان سُہ ژھۄٹھ وۄٹھ ہٮ۪تھ سورُے کینٛہہ ہٮ۪تھ۔ اورٕ چھُ نیران ہُہ 30% یُس زَن تُہۍ وَنان چھِو۔ آ، تَمہِ پَتہٕ چھُ تَتھ، یُس تَتھ چھِ تِمَن اَکھ چَکر دِوان، زٕ چَکر دِوان، ترٛےٚ چَکر دِوان، تَمہِ پَتہٕ یُس صاف گٔژھِتھ چھُ نیران، یُس پیورٹی چھِ نیران، سُہ چھُ یِوان، سُہ چھُ بَنان تَتھ، یہِ چھُنا ڈیوٗنٛگ ہیوٗ بَناوان، ڈیوٗنٛگ، یِتھ پٲٹھۍ ووٗلہٕ ڈیوٗنٛگ چھُنا آسان۔ توٚم چھُ بَنان۔ آ، تِتھَے پٲٹھۍ چھُ ڈیوٗنٛگ سُہ بَنان۔ تَمہِ پَتہٕ چھِ تَتھ زٕ پروسیس گژھان أزکِس ڈیٹَس منٛز حظ۔ أزکِس ڈیٹَس منٛز چھِ یُس أسۍ یِتھ پٲٹھۍ أسۍ آز برونٛٹھ 600 ؤری بَناوان ٲسۍ، اَکھ چھُ گژھان پروسیس کہِ أسۍ چھِ أنٛدرٕ سۭتۍ کَتناوان سُہ زَنان اَتھِ، سُہ زَنان سُہ کَتان چھُ، تَمہِ پَتہٕ چھُ سُہ بۄن یِوان۔ ٹھیٖک۔ بیٛاکھ پروسیس چھُ گژھان وۄنۍ أزکِس ڈیٹَس منٛز، یِمو پٔتمیو یان چھُ، یان یُس چھُ پَن چھُ یُس بَناونہٕ یِوان، ٹھیٖک۔ سُہ چھُ مِشیٖن پٮ۪ٹھ یِوان بَناونہٕ، تَمہِ پَتہٕ چھُ تَتھ اَتھٕ سۭتۍ ویٖوِنٛگ یِوان کرنہٕ۔ ٹھیٖک۔ گوٚو یہِ بیٛاکھ پروسیس حظ۔ وۄنۍ یُتھُے أسۍ گۄڈٕ، مٲنۍ تو تُہۍ اَتھٕ کَتان سۭتۍ أسۍ، سانہِ زَنانہٕ چھِ یِم کَتان، ماجہِ بیٚنہِ چھِ کَتان اَسہِ حظ۔ تَمہِ پَتہٕ چھِ گژھان کٲم، تَمہِ پَتہٕ چھُ یہِ آسان لوٗمَس منٛز گژھنہٕ برونٛٹھ چھِ اَتھ زٕ پروسیس بیٚیہِ۔ یُس أسۍ کٲرِگر وونہِ پشمیٖن، تَمہِ برونٛٹھ چھِ اَتھ زٕ پروسیس بیٚیہِ، زٕ کٲرِگر چھِ بیٚیہِ لَگان۔ گوٚو اَکھ کٲرِگر چھُ لَگان، یُتھ اَسہِ یہِ ییٚنۍ تیار چھُ کران۔ ییٚنۍ چھُ سۄ، یہِ چھِ آسان زَنان یُتھُے کوٚت چھُ۔ کٲشِر پٲٹھۍ قٲلِب، آ۔ یَتھ منٛز زَن یہِ ایکچُؤلی پَتہٕ بَناوُن چھُ۔ بَناوُن چھُ۔ تَتھ خٲطرٕ چھُ آسان یُس یہِ اَسہِ چھِ ژۄن شالَن خٲطرٕ یا ٲٹھَن شالَن خٲطرٕ چھِ سُہ پَن بَناوان حظ۔ سُہ چھُ پَن بَناوان اَکھ، سُہ تَتھ چھِ وَنان ییٚنۍ ییرُن۔ سُہ یہِ ییران چھُ ییٚنۍ اَکھ الگ کٲرِگر چھُ، ٹھیٖک، یُس تٔمۍ ییٖر ییٚنۍ، تَمہِ پَتہٕ چھُ یہِ لوٗمَس منٛز، تۄہہِ آسیو لوٗم وٕچھمُت، ییٚتہِ چھُ حظ کٲرِگر چھُ سُہ کھۄر پَکناوان، بِلکُل۔ سُہ کنٛگنہِ سۭتۍ تَتھ ٹاس دِوان، بِلکُل۔ تَتھ چھِ تِم آسان پَن اَویزان حظ۔ تَتھ سُہ اَکھ پَن، تَتھ چھِ وَنان بَرٲے کَرٕنۍ، تَمِس چھِ وَنان بَرَن گوٚر۔ اور بہٕ وَنہٕ تۄہہِ خاص طور سے، ییٚتٮ۪تھ چھِ بَڑٕ یہِ اِمپاٹَنٛٹ مسلہٕ۔ یہِ بَرٲے کٲم چھِ أسۍ بَرَن گٔر ییٚمِس وَنان چھِ أسۍ، یہِ چھِ کٲم کَران سانہِ کورِ، سانہِ بیٚنہِ۔ اوکے۔ کیٛاہ؟ کہِ یِمَن چھُ یہِ چھُ یِمَے کٲم کَران حظ، کہِ یہِ چھِ آسان، مطلب، اَسہِ چھِ شالَس منٛز آسان تقریٖباً 4,200 پَن۔ 4,200 پَن چھُ، 4,200؟ آ، شالَس، تٔمِس چھِ اَکہِ اَکہِ تَتھ کنٛگَن چھُ سُہ آسان، بیٚیہِ تِم پَن آسان، تَتھ منٛز آسان یَتھ وَنان چھِ أسۍ ساز۔ تَتھ منٛز چھُ سُہ تاران اَکہِ اَکہِ پَنہٕ۔ تہٕ اَکہِ اَکہِ پَنہٕ چھُ سُہ تاران۔ سۄ کوٗر یۄس موج بیٚنہِ یۄس یہِ کَران چھِ، سۄ چھِ واریاہ اِمپاٹَنٛٹ یَتھ خٲطرٕ۔ تہٕ بیٚیہِ بَڑٕ میٹِکیوٗلَس آسہِ پٮ۪وان تٔمِس بَڑٕ، روزُن۔ بَڑٕ حظ۔ تہٕ چھُ سُہ پَتہٕ تَتھ منٛز یُتھُے تٲر تٔمۍ، تَمہِ پَتہٕ چھُ سُہ گژھان وانَس پٮ۪ٹھ کھَسان پَتہٕ۔ یَتھ أسۍ لوٗمَس پٮ۪ٹھ وَنان چھِ۔ گوٚو تیار أمِس کٲرِگَرَس خٲطرٕ ییٚنۍ۔ سُہ چھُ پتہٕ ییٚمۍ تتٮ۪تھ یہِ وونُن سٹارٹ کران پشمیٖنہٕ۔ ٹھیٖک۔ گوٚو اکھ پروسیس، پتہٕ گوٚو وونُن، کوٚر أمۍ پشمیٖنہٕ وٲلۍ یُس پلین چھُ وونان، چاکدار وونُس ہا، پلین وونُس ہا، بنوو تہٕ ووٗن تٔمۍ یہِ سورُے شال حظ۔ تَمہِ پتہٕ چھُ اتھ آسان، کیٛازِ اتھ چھِ آسان پھیٚدۍ آسان، کیٛازِ یُس یہِ وونان چھُ، پتہٕ چھُ اتھ گژھان گنٛڈ ونٛڈ۔ مےٚ چھُ یہِ تہِ وَنُن تۄہہِ کہِ ییٚمہِ ساتہٕ زَن یہِ اتھ یِم ترٛاوان چھِنہ یِم پَن اتھ منٛز، کُنہِ لٹہِ ما چھُ کانٛہہ پَن یِوان پتہٕ ژھیٚنِتھ، تتھ چھُ پٮ۪وان پتہٕ بیٚیہِ واڑ دیُن؟ بِلکُل حظ، تُہۍ سوٗنٛچِو، تٔمِس دۄہہِ تہِ چھِ، یُس پشمیٖن چھُ، یہِ چھُ 12 مایکران، 10 ٹُو 14 مایکران چھُ یِوان۔ یہِ چھُ مطلب یُس thinner than human hair۔ سو تٔمِس چھُ یہِ 50 60 لٹہِ یِوان ژھیٚنِتھ۔ یہِ چھُ پتہٕ پٮ۪وان تٔمِس اکہِ اکہِ واٹُن۔ پتہٕ یُتھُے وۄنۍ یہِ وونان چھِ، تَمہِ ساتہٕ تہِ چھِ تٔمِس ژھٮ۪نان یہِ، اَتھ چھِ آسان واٹھ کَرٕنۍ۔ تَمہِ پتہٕ چھِ أسۍ کَران تَتھ پُرٕز، تَتھ چھِ وَنان أسۍ پُرٕز کَرٕنۍ، کِلپِنٛگ وَنوس أسۍ اِنٛگلِش پٲٹھۍ۔ کیٛازِ یُتھُے یہِ واٹھ چھُ نا، پُرٕز گر۔ پُرٕز گر تہِ چھُ واریاہ اِمپاٹنٹ اکھ نفر۔ یوٗت کال پُرزٕ گر اَتھ یہِ تُلہِ، یہِ صفٲیی کَرِ، تیوٗت کال کَرو أسۍ کٲم، أسۍ نِمو اکھ وقفہٕ۔ ناظرین، ایک تجارتی وقفے کے لیے رکتے ہیں۔ تجارتی وقفے کے اس پار آئیں گے، آپ تک فٹافٹ ہم پہنچائیں گے اخبارات کی سرخیاں، کیونکہ آج کی یہ دلچسپ داستان جو ہے پشمینہ کے حوالے سے طارق صاحب ہمیں سنا رہے ہیں، جو کہ پیما کے پریزیڈنٹ ہیں، پشمینہ ایکسپورٹرز اینڈ مینوفیکچررز ایسوسی ایشن کے۔ ان کے ساتھ سلسلہ کلام جاری رہے گا۔ آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ Kashmir, ایک نام، ایک احساس، جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں، جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے۔ خیبر سیمنٹ، دل سے بنا۔ I have a dedicated relationship manager for personalized banking. آپ جانتے ہو میرا بینک کون ہے؟ مجھے بنا کوئی لانگ پروسیس کے آسانی سے ہوم لون مل گیا۔ آپ جانتے ہیں میرا بینک کون ہے؟ میں نے بنا بینک وزٹ کیے سیونگز اکاؤنٹ اوپن کر لیا۔ آپ جانتے ہو میرا بینک کون ہے؟ آپ جانتے ہیں ان سب کا بینک کون ہے؟ SBI۔ جب ملے گی سالڈ بینک کی سالڈ بیکنگ، تب شان سے آگے بڑھے گا انڈیا۔ کشمیر، ایک نام، ایک احساس، جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں، جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے۔ خیبر سیمنٹ، دل سے بنا۔ ناظرین، وقفے کے بعد آپ کا خیر مقدم ہے۔ آپ دیکھ رہے ہیں اپنا من پسند بریک فاسٹ شو گڈ مارننگ J&K۔ فٹافٹ آپ تک جو اخبارات کی سرخیاں وہ پہنچاتے ہیں اور اس کے بعد جو ہماری دلچسپ گفتگو ہے اس کو مزید جاری رکھیں گے۔ میرے پاس ایک مقامی اردو روزنامہ اس سے خبر ہے، ہلاکت خیز ریاسی دہشت گرد حملہ، چپے چپے کو کھنگالنے کا آپریشن دوسرے دن بھی جاری۔ امرناتھ یاترا کے لیے غیر معمولی سیکیورٹی انتظامات، لیفٹیننٹ گورنر کی صدارت میں یونیفائیڈ ہیڈ کوارٹر میٹنگ کا انعقاد۔ جی۔ ایک اردو روزنامہ میرے ہاتھ میں، اس کی سرخی ہے، وادی میں 14 مہینوں کے دوران غرقابی کے واقعات میں 74 افراد لقمۂ اجل۔ مارچ، اپریل اور مئی میں 25 افراد ڈوبنے سے جاں بحق۔ شہر سری نگر اور بارہمولہ قصبہ سر فہرست۔ اور ایک مقامی اردو روزنامہ اس سے خبر ہے، 10ویں جماعت کے نتائج بہت جلد ہوگا اعلان۔ اسی اخبار سے اور ایک خبر ہے، نیٹ کاؤنسلنگ پر سپریم کورٹ نے پابندی لگانے سے کیا انکار۔ جی۔ ایک اردو روزنامہ میرے ہاتھ میں، اس کی سرخی ہے، ملک کی سبھی یونیورسٹیوں اور اعلیٰ تعلیمی اداروں کو سال میں دو بار داخلہ دینے کی اجازت۔ یونیورسٹی گرانٹس کمیشن کا غیر معمولی فیصلہ۔ تعلیمی سیشن 2024-25 سے سال میں داخلے دو مرتبہ جولائی اگست اور جنوری فروری میں ہوں گے۔ اس سے کافی راحت ہوگی، کیونکہ اگر کسی کا ایڈمیشن چھوٹ جاتا تھا تو اس کو ایک سال ویٹ کرنا پڑتا تھا۔ تو پھر اب یہ ایک بڑی خوش آئند بات ہے کہ بالکل، یہ فارن لائنز پہ بھی کیا گیا ہے، باہر کی جو یونیورسٹیز ہیں ان میں ایسے ایڈمیشن ہوتے ہیں۔ اور ایک مقامی انگریزی روزنامہ اس سے خبر ہے، Chief Secretary assesses promotion plans for handicrafts, MSMEs in Jammu and Kashmir. Nearly 40,000 weavers, 3.78 lakh craftsmen work in handicrafts and handloom sector. Importer exporter registration went up by 173% last year. اس کے حوالے سے ہم آج کے جو ہمارے مہمان ہیں ان سے ہم تھوڑا سا اس کی تفصیل جاننے کی کوشش کریں گے۔ انشاءاللہ طارق صاحب آپ سے جانیں گے اس کے بارے میں۔ ایک اردو روزنامہ میرے ہاتھ میں، اس کی ایک سرخی ہے، جموں کشمیر اسپورٹس کونسل فٹ بال اکیڈمی نے AIFF کو بہترین گراس روٹ سینئر ایوارڈ حاصل کیا۔ بالکل۔ میرے پاس اسپورٹس کے حوالے سے اور ایک نیوز ہے، انگریزی روزنامہ میں چھپی ہے، South Africa successfully defend Lowest total in T20 World Cup history. اور ایک آخری اخبار میرے ہاتھ میں، ایک باٹم سپلٹ کے تحت ایک تجزیہ شائع ہوا ہے اس اخبار میں۔ Amidst power crisis, solarization of government buildings can serve as model for other sectors and catalyze development of green energy in Jammu and Kashmir. ہمارے ساتھ ہیں پیما یعنی پشمینہ ایکسپورٹرز اینڈ مینوفیکچررز ایسوسی ایشن کے پریزیڈنٹ جناب طارق احمد ڈار صاحب۔ پُرزٕگارن آسہِ ییٖتِس کالس صفٲیی کٔرمٕژ، ؤنۍ تو وۄنۍ اَمہِ برونٛٹھ۔ بہٕ وَنہٕ تۄہہِ، پُرزٕگارن یُتھُے صفٲیی کٔر، تَمہِ پَتہٕ چھِ أسۍ واش کران، تَمہِ واشَس نِش اَکہِ لَٹہِ دٔبِس نِش، تَمہِ پَتہٕ چھِ أسۍ ڈاے کران، کُس کلر چھُ اَسہِ شالَس کرُن حظ۔ ٹھیٖک۔ کٔر ڈایرن ڈاے۔ نیچرل کلر تہِ چھِ تھاوان، أڑۍ چھِ تھاوان نیچرل کلرٕے۔ نیچرل کلر چھُ، اَسہِ چھُ ساروی کھۄتہٕ کٕننَس چھُ زیادٕ یِوان نیچرل کلرٕے۔ اوکے۔ کیٛازِ نیچرل کلر چھُ پوٗرٕ دُنیاہَس منٛز یہِ پسنٛد حظ۔ یہِ اَسہِ چھِ واریاہ خریدار، تِمن چھُ، اگر تِمن 10 پیٖس تہِ آسن نیچرل کلر، تَمہِ پَتہٕ تہِ چھِ تِم ژھانڈان natural colour. Okay. Natural colour چھُ most favourite colour of pashmina in the world. مےٚ چھُ باسان شاید، اَمیُک چھُنہٕ زیادٕ پتہ کینٛہہ، یُس زَن تۄہہِ ٹی شٲرٹ چھےٚ لگٲوِتھ، مےٚ چھُ باسان نیچرل کلر چھُ آسان آلموسٹ اَمہِ رنٛگہٕ۔ آ، تھوڑا بہت، تقریٖباً۔ یہِ ؤنۍ تو تَمی فیملی ہُنٛد، یہِ چھُ تَمی فیملی ہُنٛد۔ اوکے۔ بیج نیچرل ٹون یی تٔتھۍ کلرس منٛز۔ تَمہِ پَتہٕ چھِ أسۍ ڈاے کران، ڈاے پَتہٕ چھِ أسۍ کران کلر کُس کرو چوٗز۔ تَمہِ پَتہٕ چھِ مین کٲم یِوان کرنہٕ کہِ أسۍ اَتھ شالَس پٮ۪ٹھ کُس ڈِزاین ترٛاوو۔ أسۍ ترٛاووا جامہٕ، جٲلۍ ترٛاووا، سُہ چھُ اَسہِ نقاش، ییٚمِس وَنان چھِ أسۍ، سُہ نقاش اَتھ پَنُن چھاپ ترٛاوان، چھُ بَناوان، گٔے تٔمۍ سٕنٛز کٲم تہِ تَتھ۔ تَمہِ پَتہٕ چھِ أسۍ یِوان، مطلب، اَکھ بیٛاکھ کٲرۍگر، یُس أسۍ کٲرۍگر ٹیبہٕ دی، تَمہِ برونٛٹھ چھُ بیٛاکھ اَکھ نفر یِوان، تٔمِس چھِ أسۍ وَنان نموٗنہٕ گر۔ یُس أسۍ مثال کے طور پر أسۍ چھِ یُس تہِ کانٛہہ کٲم چھِ کران، تَتھ چھُ آسان نموٗنہٕ گر، چھِ أسۍ بیٚہناوان پانَس نِش، یُس تہِ بَناوان آسہِ شال، تٔمۍ ترٛوو چھاپہٕ، کانٛہہ تہِ ڈِزاین ترٛوو، ٹھیٖک۔ پَتہٕ چھُ سُہ تَتھ کلرٕ مُطٲبِق پننہِ حِسابہٕ کران تٔمِس کلر کامبِنیشن۔ سُہ چھُ تٔمِس کٲرۍگرَس ہاوان سا یہِ کلر لاگ، یہِ کلر لاگ۔ پَتہٕ چھُ سُہ نموٗنہٕ گر تَتھ رنٛگ بستہٕ کران۔ پَتہٕ مثال کے طور پر بہٕ چھُس مینوفیکچرر، مےٚ باسیو نہ سا وۄنۍ آو، تٔمِس ووٚن مےٚ یِم یِم کلر لاگ، تٔمۍ لٲگۍ تِم، تَمہِ پَتہٕ باسیو مےٚ یہِ ہسا گوٚو ٹھیٖک کلر۔ تَمہِ پَتہٕ چھُ سُہ گژھان تٔتھۍ، تِم رنٛگ ونٛگ چھِ أسۍ تَتھ شالَس منٛز تھاوان۔ پَتہٕ چھُ سُہ گژھان ایکچُوَل کٲرۍگرَس نِش کٲم کرنہٕ خٲطرٕ۔ یُس زَن اَتھ ٹیبہٕ کڑان۔ یُس زَن پَتہٕ تٔمِس چھُ آسان سُہ سیمپل بنوومُت، تَتھ تھوٚومُت اَسہِ کَتھ پوشَس کُس رنٛگ لَگہِ، تَمے حِسابہٕ چھُ پَتہٕ سُہ سورُے شال کران۔ گوٚو بیٛاکھ چھُ نموٗنہٕ گر حظ۔ تَمہِ پَتہٕ وۄنۍ یُتھُے یہِ شال کٔرِتھ چھِ یِوان، یہِ چھُ پَتہٕ بیٚیہِ پرُژھگرَس نِش پٮ۪وان گژھُن۔ کیٛازِ؟ شالَس چھِ لَگان 6 رٮ۪تھ، 8 رٮ۪تھ، 4 رٮ۪تھ، ؤری تہِ کران کران، تَتھ چھُ سُہ تھوڑا پھیٚتۍ آسان آمُت۔ تَمہِ پَتہٕ چھُ سُہ بیٚیہِ تٔمِس پرُژھگرَس نِش پٮ۪وان گژھُن۔ پرُژھٕ پَتہٕ نِش چھُ پَتہٕ بیٚیہِ گژھان واشرَس نِش اَکہِ لَٹہِ۔ پَتہٕ چھُ گژھان سُہ ییٚمِس حظ پرٛٮ۪س، واش اَکھ نفر کران، پرٛٮ۪س چھُ پَتہٕ بیٛاکھ نفر کران۔ مطلب، اَتھ چھِ الگ واش، الگ پرٛٮ۪س، الگ۔ آ، اَتھ چھُنہٕ، مطلب، یِتھ کٔنۍ سانٮ۪ن یِمن منٛز اَندِ نہٕ یہِ کینٛہہ۔ نہ، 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 اَتھ چھُ آسان سپیسِفکلی الگ پٲٹھۍ کران۔ تُہۍ چھِو وٕچھان، اَسہِ چھِ حبہٕ کدلہٕ واریاہ یِم دٔبۍ یِم چھَلان چھِ دٔریاوَس پٮ۪ٹھ چھِ آسان، اَتھ گژھِ آسُن ژَلوُن آب۔ تہٕ تَتھ پٮ۪ٹھ چھُ آسان پَنُن نیچرل تہٕ سُہ طریٖقہٕ أسۍ پٔتمیو 600 ؤرِیو پٮ۪ٹھ کران، تَمہِ سۭتۍ چھُ اَتھ سُہ ٹیکسچر پَنُن روزان برابر، تَمہِ سۭتۍ چھُنہٕ ٹیکسچر گژھان۔ یہِ چھُ أسۍ ٹیبَن خٲطرٕ کران۔ مگر وۄنۍ یُس کٲنی وان چھُ آسان، تَتھ چھُ آسان گۄڈٕنِکۍ سٲری پرٛوسیس تِمَے۔ تَتھ چھُنہٕ پُرُس گر اَتٮ۪تھ لَگان کینٛہہ، ویٖوِنٛگ پَتہٕ کینٛہہ۔ تَتھ چھُ یُتھُے سُہ، تَتھ چھُنہٕ چھاپ پٮ۪وان ترٛاوُن کینٛہہ، کیٛازِ تَتھ چھِ تعلیٖم یِوان پَرنہٕ۔ سُہ یُتھُے أسۍ کٲرۍگرَس یُس کٲنی چھِ وونان، تٔمِس چھِ آسان لوٗم لوگ، ہُہ باقٕے کٲم چھِ سیم لوٗمَس تامَتھ۔ تعلیٖم کُس چھُ لیکھان؟ تَتھ چھُ الگ حظ، آ، بیٛاکھ یُس نفر آسہِ، یُس أسۍ نقاش، یہِ چھُ نقاش، ییٚمِس وَنو کٲنی نقاش۔ مگر یہِ چھُ وۄنۍ آز برونٛٹھ ٲسۍ تِم لیکھان اَتھٕ سۭتۍ، اَسہِ پرٛٲنۍ بُزرگ، آز چھِ یِم کمپیوٗٹرَس پٮ۪ٹھ تہِ لیکھان۔ آز اگر مثال کے طور تُہۍ دِیِو یہِ پردٕ، بہٕ چھُس یَتھ، یہِ ڈِزاین چھُ مےٚ بَناوُن کٲنِس پٮ۪ٹھ۔ ٹھیٖک۔ سُہ تہِ لیکھِ سُہ کمپیوٗٹرَس پٮ۪ٹھ، تَمِچ تعلیٖم کَرِ سُہ کمپیوٗٹرَس پٮ۪ٹھ، تٔمِس چھِ آسان اَمِچ سپیشلٹی پٔرمٕژ آسان، یہِ کِتھ پٲٹھۍ چھُ کَرُن۔ پَتہٕ ہُمِس وۄتھان پَتہٕ یُس زَن یہِ آ، سُہ چھُنا پرٛانہِ، سُہ چھُ تِمو آسان ہیٚچھمُت، سُہ چھُ سۄے تعلیٖم پَرناوان تِمَن۔ سُہ چھُ پٔرشِیَن لینٛگویجَس منٛز سُہ آسان کوڈ، تَتھ یِم نمبر کیٛاہ سا رنٛگ، کَتھ رنٛگَس کُس نمبر چھُ، سُہ چھُ آسان۔ سُہ کٲنی وول چھُ پَتہٕ ویٖوِنٛگ یُتھُے لوٗمَس پٮ۪ٹھ کھوٚت، تَمہِ پَتہٕ چھُ سُہ تعلیٖم وٕچھان، تعلیٖم حِساب چھُ سُہ کُس کَپٲرۍ رنٛگ چھُ گژھان، تَمہِ حِساب چھُ سُہ رنٛگ بَران تَتھ۔ اور پَتہٕ یُتھُے وٕچھان چھِ، یہِ وٕچھان أسۍ، مطلب، بَڑٕ اَکھ خوٗبصوٗرت کٲنی شال چھِ بَنان، مگر تٔمِس چھِ تِمَے یِمَے 6 رٮ۪تھ، 8 رٮ۪تھ، ؤری لَگان اَکھ مگر یہِ چھُ اَکھ چیلنجِنٛگ آسپیکٹ ییٚتٮ۪ن أسۍ، جیسے طارق صاحب بات کر رہے تھے کہ اس میں ٹائم لگتا ہے، کہیں نہ کہیں ما چھُ یہِ اَکھ فیکٹر کہ اس وجہ سے ہمارے پاس فیک نقلی پشمینہ آ رہے ہیں، کیونکہ ہم اس کی جو پروڈکشن ہے اس کو میسیو سکیل تک نہیں لے پا رہے ہیں، یہِ اَکھ وجہ؟ دیکھیے، میسیو سکیل تک، دیکھیے، یہِ چھُ آسان اَکھ عام چیٖز یُس سڑکہِ پٮ۪ٹھ تہِ میلہِ۔ تَتھ چھُ آسان میسیو سکیل ضروٗرت، کیٛازِ سُہ چھُ ہر کٲنٛسہِ ضروٗرت۔ ٹھیٖک۔ پشمیٖن چھُ، وٕچھ حظ، یہِ چھُ گۄڈٕ پٮ۪ٹھ، ینہٕ پٮ۪ٹھ یہِ بنیومُت چھُ، پشمیٖن شال، آز برٛونٛہہ 600 ؤری، یہِ اوس سپیسِفِک لوٗکن خٲطرٕ یِم ایفورڈ ہٮ۪کن کٔرِتھ۔ وٕچھ حظ، آز تہِ چھِ أسۍ سٲری ہٮ۪کو نہٕ ایفورڈ کٔرِتھ۔ اگر حظ آز، اگر بہٕ وَنہٕ تۄہہِ، اگر آز ہِندُستانَس منٛز سٲری یہِ ایفورڈ ہٮ۪کَن کٔرِتھ، اگر حظ أسۍ سٲری کٔشیٖر تہِ بَناوو، توتہِ پیٚیہِ پَرٕ۔ کیٛازِ خۄدایَس حوالہٕ، اَتہِ چھُ پاپولیشن چھِ اَسہِ 1.5 کروڑ چھُ مُلکَس منٛز، ہمارے ملک میں 150 کروڑ کی آبادی ہے۔ اگر وہ سارے لوگ لے سکتے ہیں، ہم بنا ہی نہیں پائیں گے۔ تو یہ اسپیسیفک لوگوں کے، کیونکہ اسپیسیفکلی جیسے آرٹ کے قدردان ہیں، یہ آرٹ ہے، میں اس کو، پشمینہ کو میں ویئریبل آرٹ کہتا ہوں۔ کیونکہ جو ہمارے جو اس میں جو کاریگر جو کام کرتے ہیں، جو سالوں مہینوں میں بناتے ہیں، تو یہ جو کام کرتے ہیں، تو اس کا جو قدردان ہے، وہ جو آرٹ کو سمجھنے والا ہے، وہ اس طرح سے ہے۔ میں آپ سے اجازت چاہوں گا کہ جیسے میں نے بتایا، یہ تو میں نے آپ کو کس طرح سے بتایا۔ میرے فادر بھی شاعر ہیں، تو میں تھوڑی بہت شاعری کرتا ہوں۔ اچھا، ماشاء اللہ۔ میں آپ کو یہ بتاؤں گا کہ جو ہم as an artisan, I will speak as an artisan in my poem، کس طرح سے ہم بناتے ہیں۔ بالکل۔ اگر آپ اجازت دیں تو۔ پلیز، یہ بڑا خوبصورت۔ ہر دھاگے کو دعاؤں سے بنتے ہیں، ہر رنگ کو محبت سے بھرتے ہیں۔ کبھی خوشی ہر دھاگے کو دعاؤں سے بنتے ہیں، ہر رنگ کو محبت سے بھرتے ہیں۔ کبھی خوشی، کبھی اداسی میں، ہر روز مہینوں سالوں میں ایک ایک شال بناتے ہیں۔ ہے ولیوں کی دین ہمارا ہنر اور آپ کی حوصلہ افزائی بھی۔ ہم جو صدیوں سے آپ کے لیے لاجواب چیزیں بناتے ہیں۔ اس کو افسانہ نہ سمجھ، یہ حقیقت ہے طارق، ہر شال کو اپنے جذباتوں سے بناتے ہیں۔ بالکل۔ زبردست۔ بالکل۔ ہے ولیوں کی دین، کیٛازِ اَسہِ ہیٚچھ نہٕ تِمو ؤلیو۔ تُہۍ وٕچھِو، آز تہِ چھِ اَسہِ بُزرگ حظ یِم تہِ کٲرۍ گر چھِ أسۍ کران، یِم حظ یِم 6 رٮ۪تھ، 8 رٮ۪تھ، ؤری جامَس لگان چھُ یا کٲنی وول چھُ آسان، تٔمِس چھُ پٔتھۍ کِنۍ آسان ریڈیو چلان حظ۔ سُہ یہِ حظ میٖر شاہ صٲبُن کلام چھا چلان، سُہ یہِ حظ سلطان عارفُن ہُنٛد کلام چھا چلان۔ یِتھے پٲٹھۍ یِم اَسہِ بٔڑۍ بٔڑۍ بُزرگ ٲسۍ، تِمن ہُنٛد کلام چھُ پٔتھۍ کِنۍ آسان چلان۔ یہِ چھُ تِمن دِوان، بہٕ چھُس سارنٕے وَنان کہِ یہِ حظ چھُ اَسہِ، یہِ چھُ اکھ وے آف ڈوٗیِنٛگ پرٛیَر، اَسہِ عبادت کرنُک ذٔریعہٕ، پنُن، یوٗ نو، خۄدا، یاد خۄدا کرنُک ذٔریعہٕ تہِ۔ اکھ چیٖز وَنو نا بہٕ تۄہہِ ییٚتٮ۪ن، طارق صٲب، سُہ گوٚو یہِ کہِ یُس زَن یہِ پشمینہ یا ایسے یہ جو فنون ہیں، ان کے ساتھ جب ہم وابستہ ہو جاتے ہیں تو ایک وقت یہ بھی ملتا ہے ہمیں کہ ہم یہ، ایک تو ایک معیشت کا ایک بڑا، اس میں ایک بڑا رول ہے اس صنعت کا۔ دوسرا یہ کہ اگر أسۍ روزگارُک کرو أسۍ وٕنکیٚنَس چھِ مطلب اَن ایمپلایمنٹ چھِ واریاہ، مطلب اس لیے ان ایمپلائمنٹ اتنی زیادہ نہیں ہے جتنا یہ ہے کہ جو پڑھ لکھ کے لوگ ہیں وہ اب ویٹ کر رہے ہیں کہ گورنمنٹ جاب کب آئے گا، کب آئے گا۔ ہم سیلف ایمپلائمنٹ جو اسکیمز ہیں گورنمنٹ کی، ان کی اگر ہم بات کریں تو ایسی صنعتوں کے لیے بھی لون دیا جاتا ہے، ہینڈ ہولڈنگ کی جاتی ہے جو اس چیز میں اپنا نام پیدا کر سکتے ہیں۔ بالکل۔ ایک چیز، جب ہم نے ابھی پشمینہ کا سفر جو ہے، اَسہِ ترٛوو یہِ وانَس پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ بَنیو شال، یُس زَن اصل ایکسپلائٹیشن ہے، اگر آپ اس بات سے یقین کرتے ہیں، وہ شاید یہ جو کاریگر ہے، کاریگر کو بیچارے کو ریکگنیشن نہیں ملتی ہے۔ وٕچھ حظ، تَتہِ چھُ، بہٕ گژھان چھُس ہسا یہِ کوٹ پینٹ لٲگِتھ، بہٕ چھُس گژھان بامبے منٛز، بہٕ چھُس گژھان بینگلور، بہٕ چھُس گژھان لنڈن، بہٕ چھُس گژھان دُبے وغیرہ یِہو۔ تَتہِ چھُس بہٕ کران ایز if کہِ یہِ شال چھُ بنومُت مےٚ۔ تَتہِ چھِ پروجیکشن گژھان تَمہِ آیہِ۔ تِم تہِ چھِنہٕ، تِم چھِ سیٚزرٕکۍ لوٗکھ۔ بہٕ وَنہٕ تۄہہِ اَتھ وَنہٕ بہٕ تۄہہِ، وٕچھ حظ۔ پلیز۔ ایکسپلایٹیشن، بہٕ کرٕ نہٕ اَتھ کَتھِ پٮ۪ٹھ اِنکار کینٛہہ کہِ ایکسپلایٹیشن چھَنہٕ کینٛہہ، چھےٚ۔ اگر تُہۍ، بہٕ وَنہٕ، مےٚ کوٚر اوترَے أکِس کٲرۍگرَس سۭتۍ حظ، پنٛنِس کٲرۍگرَس سۭتۍ کینٛہہ سُنٛد اِنٹروِو، مےٚ دوٚپُس، ہے، کیٛازِ اَسہِ چھِنہٕ حظ وۄنۍ پنٛنہِ جایہِ، مےٚ چھِ وَنان خریدار، ہے، تُل سا، ژٕ کیٛاہ چھُو، تُہۍ کِتھ پٲٹھۍ چھِو کران تَتہِ کٲم؟ مےٚ ووٚن تِمَن، ہے، أسۍ حظ کَرو اَکھ گُفتگوٗ چایہِ پٮ۪ٹھ۔ مےٚ لیوٚکھ تَتھ یِہوٚے ناو، چائے پہ چرچا آن پشمینہ، ٹھیٖک چھِ حظ؟ تہٕ مےٚ ووٚن تٔمِس، ہے، مےٚ ووٚن تَس، تُہۍ پَنٕنۍ، تۄہہِ کوٗتاہ کال ووتوٕ کران تہٕ کِتھ پٲٹھۍ چھِو تُہۍ کَماوان، تُہۍ چھِو حظ تِتھ پٲٹھۍ، تہٕ تِمو ووٚن، مےٚ حظ کٔرۍ زٕ حج۔ أتھۍ پٮ۪ٹھ کٔرِم زٕ حج۔ أکِس کٲرۍگرَس چھِ اَسہِ اَکھ، تٔمِس چھِ کوٗر ڈاکٹر حظ۔ کَتھ پٮ۪ٹھ چھِنہٕ پَرنٲومٕژ؟ أتھۍ پشمیٖن ٹیپ پٮ۪ٹھ۔ ہاں، وۄنۍ ؤنِو تُہۍ، أزکِس وقتَس درٛۄجر گوٚو واریاہ۔ درٛۄجر گوٚو واریاہ۔ یہِ چھُ اِمپاٹنٹ چیٖز کہِ اَسہِ چھےٚ کٲرۍگرَن تہِ، یہِ نہ حظ یُس فاینانشل یِوان تِمَن چھُ، سُہ گژھِ بَڑُن۔ یوٗتاہ وٕنکیٚس، کیٛازِ وٕچھ حظ، ہر ؤری چھُ درٛۄجر بَڑان۔ ہر ؤری چھُ انفلیشن چھُ بڑان ہر ؤری۔ بالکل۔ سو اَسہِ چھُ میکنزم اکھ بناوُن، ییٚمہِ سۭتۍ یُس اَسہِ انفلیشن ہر ؤری چھُ بڑان، چاہے 6% چھُ بڑان، 8% چھُ بڑان یا 10% چھُ بڑان، یہِ گوٚژھ أمِس کٲرۍگرس تہِ بڑُن۔ ییٚمہِ سۭتۍ سُہ اَتھ اگر یُس اَتھ درٛۄجر بڑِ، تَتھ سۭتۍ گژھِ سُہ۔ وۄنۍ وَنہٕ بہٕ تُہنٛدِ کتھِ حظ جواب۔ تۄہہِ ووٚنوُ، مطلب، کانٛہہ بہٕ ہیوٗ یا بیٚیہِ کانٛہہ ایکسپورٹر چھُ نٮ۪بر گژھان۔ بہٕ حظ وَنہٕ تۄہہِ اکھ کتھ۔ اَسہِ چھُ خۄدایَس سوال ییٚتہِ، یُس حظ کرافٹ سفاری چھِ سپدان ییٚتہِ، چھِنہٕ حظ؟ بِلکُل۔ ڈائریکٹر آف ہینڈی کرافٹ چھِ کرافٹ سفاری۔ بِلکُل، بِلکُل۔ مےٚ ووٚن تۄہہِ اکھ کتھ، ییٚتہِ چھُو تُہۍ خۄدایَس، بہٕ پرٛژھٕ تۄہہِ پٔرسنل سوال حظ، یہِ چھُ بڑٕ، اگر حظ تۄہہِ اکھ سوٗٹ چھُ ہیوٚن، کانٛہہ تہِ سوٗٹ، تُہۍ گٔژھِو دُکانَس منٛز، اگر حظ تَتہِ اَکوے سوٗٹ آسہِ، تُہۍ ہیٚیِو حظ یہِ؟ شاید نہٕ کینٛہہ۔ کیٛازِ؟ تۄہہِ چھُو آپشن ضوٚرَتھ۔ تۄہہِ چھُو رۄپیَس 5000 کَرٕنۍ یا 10,000 چھُ خرٕچ تۄہہِ کَرٕنۍ۔ تۄہہِ چھُنہ ضوٚرَتھ، مےٚ گٔے آپشن، چویِس ضوٚرَتھ۔ یِتھَے پٲٹھۍ یُس یہِ کٲرۍگر چھُ یا یُس یہِ تُہۍ چھِو وَنان کٲرۍگر تہٕ کٕنَن وٲلۍ سُنٛد، مےٚ ووٚن تۄہہِ کیٛازِ ہر کُنہِ یِتھ پٲٹھۍ مکان بَناونَس خٲطرٕ دٔسِل، مٔزوٗر، چھان چھِ ضوٚرَتھ۔ یِتھَے پٲٹھۍ چھُ یُس یہِ کرافٹ چھُ اَسہِ، کانٛہہ تہِ بِزنِس ٲسۍتَن، اَتھ چھُ اَسہِ حظ، مطلب، ییٚتٮ۪تھ چھُ تۄہہِ پروگرام حظ، ییٚتٮ۪تھ تُہۍ چھِو اینکر حظ جناب، اَسہِ چھِ کیمرا مین، اَسہِ چھِ ڈائریکٹر صٲب تہِ ییٚتٮ۪تھ بِہِتھ، اَسہِ چھِ وایِس کنٹرول۔ یِتھَے پٲٹھۍ چھُ اَسہِ کٲرۍگر، یِتھ پٲٹھۍ کٲرۍگر چھُ اَسہِ یُس ٹیبہٕ چھُ دِوان یا ویٖوِنٛگ چھُ کران، یِتھَے پٲٹھۍ چھُ اَتھ مینوفیکچرر اکھ، اکھ وۄستہٕ کار اَتھ منٛز، اکھ مینوفیکچرر اَتھ منٛز، اکھ ٹریڈر اَتھ منٛز، اکھ ایکسپورٹر اَتھ منٛز۔ یِم چھِ سٲری ضوٚرَتھ۔ وۄنۍ ؤنِو تُہۍ، کیٛازِ حظ، بہٕ وَنو تۄہہِ اکھ چیٖز، یِتھ پٲٹھۍ مےٚ ووٚن تۄہہِ، مےٚ چھُ دُکانَس، مےٚ چھُ دُکانَس منٛز شال، مےٚ ییٚلہِ خریٖدار یی، بہٕ تٔمِس 20 شال ہاوٕ، تیٚلی وَنہِ سُہ، بہٕ ہسا رَٹہٕ یہِ۔ زٕ کَرِ شارٹ لِسٹ، پَتہٕ وَنہِ یہِ اَکھ ہسا گوٚژھ۔ مگر اگر وۄنۍ زَن أسۍ دَپو، أسۍ ہسا سوزو، چلو بہٕ مانہٕ تُہٕنٛزٕے کَتھ، کہِ أسۍ ہسا خریٖدار سوزان کٲرۍگرسٕے نِش۔ یہِ چھُ کٲرۍگر۔ نہ، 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 وٕچھِو، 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 بہٕ وَنہٕ طارق صٲب، میون مقصد کیٛاہ چھُ۔ اکثر چھِ آسان وٮ۪داکھ دِوان، یُس زَن کٲرۍگر چھِنہ، کٲرۍگر طبقہٕ، چاہے سُہ تۄہہِ، یِم تۄہہِ یِم مُختٔلِف اَمِکۍ پڑاو ؤنِو، تِم چھِ اکثر آسان وَنان کہِ اَتھ حظ پَتہٕ کھٮ۪وان وۄستہٕ کارٕے، اَسہِ کیٛاہ، اَسہِ حظ مُشکِلی سان پٮ۪وان کامہِ دۄہ۔ میون مطلب چھُ، اگرے پشمیٖن شالُک قۭمَتھ آز برونٛٹھ 10 ؤری اوس، سے 50,000، آز ووت سُہ 5 لَچھ، سے ہُمِس گوٚوا برابر اَمہِ 50,000؟ میون مقصد، اَسہِ یہِ پیما تہِ بنوو اَمی مقصد خٲطرٕ کہِ نہ سا أسۍ کِتھ پٲٹھۍ کرو بہتر، کیٛازِ اَتھ پیمَس منٛز چھِ زیادٕ تر اَسہِ کٲم نفر مےٚ ہِوۍ، یِمن گریلوٗ تعلق ٲسۍ، گرِ پٮ۪ٹھے آمٕتۍ۔ وٕچھ حظ، بہٕ چھُس وَنان یہِ ہر کٲنٛسہِ، بہٕ بنیوس، مطلب، خۄدایَس حوالہٕ، بہٕ چھُس آز ایکسپورٹر تہِ حظ۔ بہٕ چھُس یہِ مانان کہِ آز یِم تہِ کٲرۍگر چھِ، تِہنٛدیو منٛز تہِ گژھن پگاہ کینٛہہ بچہِ، مطلب، اگر 1000 کٲرۍگر چھِ، ساسن منٛز گژھن ہتن منٛز کینٛہہ، یِم پگاہ دُکاندار بنن، یِم ایکسپورٹر تہِ بنن، یِم بنن۔ یہِ چھُ قۄدرت، یہِ چھُ نیچرل۔ آپ کے والد صاحب نے خود کرا تھا، تو آپ یہاں پہ آ کے۔ ایسے ہی بہت سارے ہیں۔ مگر ایکسپلائٹیشن ہے، اس پہ میں یہ انکار نہیں کروں گا۔ پیما کا کیا رول ہے اس چیز کو منظم طریقے سے مینوفیکچررز کو، ایکسپورٹرز کو ایک جھنڈے کے تلے لے کے آنا اور ایک منظم کوشش کرنا تاکہ پشمینہ ایک تو پریزرو رہے، فروغ بھی پائے اور انٹرنیشنل مارکیٹ میں جو ہے اس کی جو کھپت ہے، اس کی جو مانگ ہے وہ بڑھے اور ہم اس مانگ کو پورا بھی کر پائیں۔ اس حوالے سے ہم ضرور بات کریں گے۔ ایک چھوٹے سے تجارتی وقفے کے لیے رکتے ہیں ناظرین۔ وقفے کے اس پار آئیں گے تو طارق صاحب سے اسی سوال کا ہم جواب طلب کریں گے۔ کشمیر، ایک نام، ایک احساس، جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں، جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے۔ خیبر سیمنٹ، دل سے بنا۔ ناظرین، وقفے کے بعد آپ کا خیر مقدم ہے۔ آپ دیکھ رہے ہیں اپنا من پسند breakfast show good morning J and کے۔ آج جو ہمارے خصوصی مہمان ہیں محترم طارق احمد ڈار صاحب، جو کہ پریزیڈنٹ ہیں پشمینہ ایکسپورٹرز اینڈ مینوفیکچررز ایسوسی ایشن۔ ہم اس ایسوسی ایشن کے حوالے سے ہی اپنے مہمان سے بات کر رہے تھے۔ تو یُس تُہۍ وَنان چھِو انکلوسِو ڈیولپمنٹ، کہِ یِم ویٖوٲرٕس چھِ یا یِم اَتھ بَناوَن وٲلۍ چھِ کٲریٖگر، اَسہِ، مطلب، اس کا سب کا ساتھ، سب کا وکاس۔ آبجیکٹو بھی ہے کہ یِمَن تہِ گوٚژھ سُہ فٲیدٕ واتُن گرٛاوُنٛڈ۔ تو اس پہ آپ کیسے کام، تۄہہِ کیٛاہ چھُو روڈ میپ، کیٛاہ چھُو؟ بیسیکلی بہٕ وَنہٕ تۄہہِ پیما، 1 منٹ میں کوئکلی لوں گا آپ کو بتانے کہ پیما کیوں وجود میں آئی۔ پیما وجود میں آئی کہ اَسہِ چھُ اکھ بڑٕ چیلنج وٕنکیٚس حظ ایکسپورٹرن، سارنٕے ایکسپورٹرن، کہِ آز کل چھِ یِم اَسہِ وَنان کینٛہہ پرابلم چھِ، تھوڑا ٹیکنیکل چھُ اِشوٗ۔ اَتھ پٮ۪ٹھ چھِ اَسہِ آنریبل گورنر صٲبَس سۭتۍ تہِ کٔرمٕژ کَتھ، منسٹر، یِم اَتھ کنسرن منسٹرن سۭتۍ تہِ، کہِ اَسہِ چھِ وَنان یِم وٕنکیٚس حظ پشمیٖنَس تہِ یہِ چھُ شَتوس، یُس بین آیٹم چھُ۔ تہٕ واریاہَن ایکسپورٹرن چھِ ڈِفِکلٹیٖز، تٔتھۍ پٮ۪ٹھ کٔرِو اَسہِ یہِ، مےٚ نسا أسۍ ہسا کَرو مُنظم، کیٛازِ وٕنیُک تام ٲس نہٕ کانٛہہ ایسوسیشن بَنیمٕژ پشمیٖنَس، یُس اَسہِ مُنظم طریٖقَس پٮ۪ٹھ ہر کُنہِ لیولہِ پٮ۪ٹھ کَتھ کَرِ۔ تہٕ مقصد اوس سُہ بَناونُک، یُتھُے أسۍ بَنٲو، پَتہٕ کٔر اَسہِ کٲم کہِ نسا بیا، اَسہِ چھُ مین یُس کٲم کَرَن وول چھُ، أسۍ وَنو تیٚلہِ پشمیٖن ییٚلہِ اَسہِ کٲریٖگر بَنایہِ۔ تَمہِ پَتہٕ کوٚر اَسہِ، پَرُس کوٚر اَسہِ اَکھ ہِسٹورِکَل اِوٮ۪نٛٹ، بہٕ وَنہٕ تَتھ، آز تامَتھ چھُنہٕ کُنہِ تہِ جایہِ میٛانہِ حِسابہٕ ہِسٹری منٛز یہِ مِثال کہِ پیما آرٹِزن ایوارڈ یُس اَسہِ کوٚر، کہِ آرٹِزنَن یُس مےٚ وٕنی تۄہہِ ووٚنوٕ حظ، یِم سٲری کٲرۍگر چھِ، پَرُس میلیو اَکھ اِندر کَتَن واجنہِ تہِ ایوارڈ۔ ایوارڈ چھُنہٕ کوٗتاہ پونٛسہٕ پتہٕ آنریبل گورنر سورُے سٹیٹ گورنمنٹَس تحت۔ اچھا، یُس حظ یہِ اِندر کَتَن واجٮ۪ن، یہِ بَرَن گَرَن واجٮ۪ن تۄہہِ مےٚ وٕنی ایکسپلین کوٚر، تٔمِس میلیو ایوارڈ۔ سارنٕے دیٛاونوو أسۍ ایوارڈ۔ اِنشاء اللہ یہِ کَرو أسۍ ہر ؤری وۄنۍ۔ تَمہِ سۭتۍ کٔر اَسہِ گۄڈٕنیتھٕے کہِ مےٚ ووٚن تَمہِ ساتہٕ تہِ ییٚتٮ۪تھ یہِ کہِ سون مقصد چھُ، اگر أسۍ کارَس منٛز أسۍ نوٚو زُو چھُ ژانُن، اَسہِ چھُ تَلہٕ پٮ۪ٹھٕے سٹارٹ کَرُن۔ بِلکُل۔ وٕچھ حظ، آز بہٕ وَنو تۄہہِ اَکھ کَتھ، أسۍ لَچھ کَماوو یا کَرور کَماوو، گۄڈٕنیتھ چھُ سُہ، اگر مےٚ چھُ کانٛہہ خریٖدار یُس مےٚ اَصٕل چھُنہ آسان، اگر مےٚ سُہ 1000 کَم چھُ، بہٕ دَپہٕ نہ، مگر یہِ چھُ مےٚ عزت کَران۔ یِتھَے پٲٹھۍ چھُ آز ساروی کھۄتہٕ اِمپاٹنٹ چیٖز چھُ اَسہِ، یہِ چھُ اَسہِ، اَسہِ گژھِ آرٹِزنَس ریسپیکٹ دیُن۔ بہٕ وَنہٕ نہٕ سُہ پشمیٖن والٮ۪ن کینٛہہ، بہٕ وَنہٕ اَسہِ سارنٕے، بہٕ وَنہٕ یہِ اَسہِ سارنٕے ییٚتہِ کہِ as a کٲشِر society, we have to respect our artisans. اَسہِ چھُ، ییٚلہِ أسۍ تِمن عزت کرو، تیٚلہِ کرن باقٕے لُکھ تہِ عزت۔ کہِ نہ سا بھائی، یہِ چھُ پٔزۍ پٲٹھۍ۔ وٕچھ حظ، دفتر گژھِ کانٛہہ تہِ، مگر یُس یہِ ٹیبہٕ دیُن، مےٚ ووٚن تۄہہِ وٕنی، مےٚ چھُ حالانکہ مےٚ چھِ گرِ تہِ ٹیبہٕ پکان، مگر مےٚ چھُ وونُن تگان تھوڑا بہت، ٹیبہٕ چھَنہٕ تگان دِنہِ کینٛہہ۔ کیٛازِ؟ یہِ چھُ بڑٕ اکھ ہُنر مند کار، یہِ چھُ ییٚلہِ گرِ منٛز تِم ہیٚچھان، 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 ادٕ جنریشن وایز چھُ۔ سو اَسہِ یِمن آس پاس، مگر مےٚ ہمساے آسہِ کٲرۍ گر، مےٚ چھُ تٔمِس عزت دیُن۔ ہے نہ حظ، ژٕ حظ چھُکھ پشمیٖن کٲم کران۔ بِلکُل۔ ہے نہ حظ، ژٕ حظ چھُکھ قٲلیٖن کٲم کران۔ ہے نہ حظ، ژٕ حظ چھُکھ، مےٚ چھِ موج، بیٚنہِ باے، مےٚ چھُ تٔمِس وَنُن، ہے ژٕ حظ چھُکھ اِندٕر کَتان۔ اَسہِ چھُ ییٚمِس حظ پَلَس ایوارڈ مِلیو، تٔمۍ ووٚن یہِ تَتہِ دٔلیٖل کہِ حضرت فاطمہ رضی اللہ تعالیٰ عنہ تہِ ٲسۍ یِم اِندٕر کَتان۔ اور تِمن چھُ فخر باسان کہِ بہٕ چھَس سۄ کٲم کران، یُس اَسہِ حضرت فاطمہ رضی اللہ۔ اور یہِ فخر چھُ اَسہِ یَتھ کٲشِر سوسایٹی منٛز وٕنکیٚس واپس اَنُن۔ کیٛازِ یہِ چھُ گوٚمُت حظ، آز بہٕ وَنہٕ تۄہہِ اَکھ مِثال، آز چھُ گژھان ہتکھ کٲنٛسہِ کہِ بہٕ چھُس، اگر مےٚ وَنہِ کانٛہہ، ژٕ چھُکھ ٹیبہٕ وول یا ژٕ چھُکھ کٲنی وول، کیٛازِ؟ یہِ چھُنہٕ تٔمۍ سٕنٛز بِچارٕ سٕنٛز غلطی کینٛہہ۔ کیٛازِ أسۍ ایز اے سوسایٹی چھِ وَنان، سوسایٹی گٔے نہٕ اِوالو اَسہِ تیوٗتاہ، بِلکُل۔ اَسہِ کوٚر نہٕ أمِس اَسہِ کٔر تٔمِس پانہٕ قدر کِہیٖنۍ نہٕ۔ گوٚو، ایز اے سوسایٹی چھِ قدر کَرٕنۍ۔ بیٚیہِ چھُس بہٕ تُہٕنٛدِس کَتھِ سۭتۍ بَڑٕ اتفاق تھاوان کہِ نسا ریمنریشن، یُس أسۍ اَتھ وَنان چھِ، سورس محنتان چھُ، سُہ گژھِ ڈیفِنِٹلی بَڑُن اور بَڑُن گژھِ یِتھ پٲٹھۍ انفلیشن چھُ آسان۔ وۄنۍ ووٚن مےٚ تۄہہِ پیموچ تہٕ اَسہِ چھُ یہِ اِنشاء اللہ، یہِ کَرو أسۍ ییٚمہِ ؤری تہِ، یُس حظ یہِ آرٹِزن ایوارڈ چھُ، ییٚمہِ ؤری تہِ کَرو أسۍ۔ اور اَسہِ چھِ پٔتمہِ لَٹہِ تہِ کٔرمٕژ یہِ گورمٮ۪نٛٹَس رِکویسٹ کہِ نسا یِم اَسہِ یَتھ منٛز ایوارڈ زینَن، یہِ کٔرِو سا تُہۍ رِکَمٮ۪نٛڈ نیشنل تہٕ سٹیٹ ایوارڈ خٲطرٕ تہِ۔ اوکے، تَمہِ منٛز۔ اَمہِ سۭتۍ چھُ بیٚیہِ یُس حظ وۄنۍ أسۍ یُس أکِس جایہِ یِمو سٲری، مطلب مثال کے طور پر، اَتھ منٛز یِن اَسہِ مینوفیکچرر تہِ، اَتھ منٛز یِن ایکسپورٹر تہِ، اَتھ منٛز چھِ اَسہِ بیٛاکھ اَکھ اِمپاٹنٹ طبقہٕ چھُ اَتھ منٛز پشمیٖنَس منٛز، یُس سُہ پھیرِ وول۔ پھیرِ وول، ییٚمۍ یہِ کار تھوٚو پٔتمیو 600 ؤریو پٮ۪ٹھ چالوٗ۔ سُہ گوٚو یِتھ پٲٹھۍ کہِ کانٛہہ چھُ ییٚتہِ بَناوان شال، سُہ چھُ پَتہٕ گژھان دِلہِ، پنجاب، یا کانٛہہ چھُ گژھان نیٚبرِمٮ۪ن مُلکَن منٛز یہِ شال ہٮ۪تھ، پَتہٕ چھُ تَتہِ کٕنان۔ وٕچھ حظ، تہٕ وۄنۍ اَمی ووٚن مےٚ تۄہہِ، اَسہِ چھُ ہر کانٛہہ چیٖز ضوٚرَتھ۔ کٲری گر ہیٚکہِ نہٕ ہر کُنہِ جایہِ وٲتِتھ کینٛہہ۔ ییٚلہِ ہُہ کران چھُ، سُہ چھُ اَنان پَتہٕ بِزنِس چھُ واپَس اَنان تہٕ أسۍ ہٮ۪کان زیادٕ مینوفیکچر کٔرِتھ حظ۔ تو وۄنۍ ایک چیز ہے کہ اتھ ملیو پشمینہ جی I tag تہِ، یہ خوش آئند بات ہے۔ ساتھ ساتھ میں حال ہی کے ورلڈ کپ میں بھی جو فٹ بال کا ہوا تھا قطر میں بھی، وہاں بھی کافی پشمینہ کے ان کو مومنٹوز دیے گئے۔ اور ساتھ ساتھ میں جاننا چاہوں گا کہ آپ کے لیے کتنا چیلنجنگ ہے کہ جو مشین سے ڈیزائنز بنائے جاتے ہیں یا مشین سے جو مطلب ان کا اَتھٕ سۭتۍ ووٗنمُت شال تہٕ مِشیٖن سۭتۍ ووٗنمُت شال، فرق چھا؟ تہٕ زٔمیٖن تہٕ آسمان فرق چھِ۔ زٔمیٖن تہٕ آسمان چھِ فرق۔ بہٕ وَنہٕ تۄہہِ اَکھ کَتھ حظ۔ وٕچھ حظ، زٔمیٖن تہٕ آسمان چھِ فرق، زٕ چیٖز چھِ حظ۔ اَکھ چھُ زٔمیٖن تہٕ آسمان فرق، quality wise, texture wise, feel wise چھِ حظ، ٹھیٖک چھِ، گۄڈٕنیتھ چھِ سۄ کَتھ۔ دوٚیِم چھِ کَتھ، بہٕ وَنو تۄہہِ اَکھ چیٖز کہِ جی I tag یُس تۄہہِ وٕنی کَتھ کٔرٕو، آنریبل گورنر صٲبَن چھُ اَتھ پٮ۪ٹھ واریاہ یہِ کوٚرمُت، سٹرٛٮ۪س کوٚرمُت، نسا یہِ کٔرِو تُہۍ پرٛموٹ۔ اَسہِ چھُ آنریبل ڈائریکٹر آف ہینڈی کرافٹ محموٗد صٲبَن چھُ اَتھ پٮ۪ٹھ واریاہ کٲم کٔرمٕژ، نسا یہِ کٔرِو پرٛموٹ۔ اور آز چھُ تۄہہِ اَکھ چیٖز، آز چھُ جی I tag سۭتۍ تۄہہِ بٔڑ آز آسٲنی۔ یہِ تُہۍ اگر کٲنٛسہِ تہِ پشمیٖن شال أنِو، دوٚپُس، "مےٚ ہاو جی I tag." تُہۍ کٔڑِو فون پَنُن، تُہۍ کٔرِو سکین تَتھ، تَتہِ ہاوِ تۄہہِ أتی۔ اچھا، یہِ ہاوِ تۄہہِ أتی، یہِ چھِ حظ یہِ اَتھٕ سۭتۍ ووٗنِتھ، اَتھ تار، یُس مےٚ ووٚن، دۄیو قٕسمو چھِ تار بَنان، مِشیٖن تار تہٕ اَتھٕ تار۔ اَتھ آسہِ لیکھِتھ، اگر اَتھٕ تار آسہِ، تَتھ آسہِ لیکھِتھ اَتھ ہینٛڈ سپن۔ اگر آسہِ مِشیٖن تار، تَتھ آسہِ مِشیٖن سپن۔ کٲم کَمہِ سۭتۍ، پَنَس سۭتۍ چھِ کٔرِتھ، سِلکہٕ سۭتۍ چھا کٔرِتھ، سٹیپل سۭتۍ چھا کٔرِتھ، یہِ تہِ آسہِ لیکھِتھ تَتھ پٮ۪ٹھ۔ یہِ تہِ آسہِ لیکھِتھ کہِ یہِ چھا اَتھٕ کٲم چھا کِنہٕ نہ چھا۔ یِم سٲری کرٛایٹیٖریا ییٚلہِ آسہِ، تیٚلہِ چھُ تَتھ جی I tag میلان۔ گوٚو، آز چھِ أسۍ چھِ کوٗشِش کَران، نسا یہِ جی I tag گوٚژھ پرٛموٹ گژھُن زیادٕ۔ کیٛازِ؟ خریٖدارَس چھُنہٕ پَتہٕ سونٛچنٕچ ضوٚرَتھ کینٛہہ۔ وۄنۍ وَنو بہٕ تۄہہِ بیٛاکھ چیٖز حظ، یُس تۄہہِ ووٚنوُ کہِ مِشیٖن تہٕ یہِ، وٕچھ حظ، نقلی بَنہِ، بَنان روٗز تَنہٕ پٮ۪ٹھٕ، صدیو پٮ۪ٹھٕ بَنان تہِ روزِ۔ آز وۄنۍ چھِ وۄنۍ یِنہٕ وول وقت چھُ، آز چھِ امیرِکَس منٛز حظ ٹیکسی چلان وِدآوُٹ ڈرایور تہِ۔ سو، یہِ چھُ اَسہِ چیلنج أتھۍ۔ مگر اگر أسۍ سُہ کرافٹ، پَنُن کرافٹ أسۍ اَصٕل پٲٹھۍ بَناوو، ییٚمِس پشمیٖن چھُنہٕ حظ ہیوٚن، سُہ ہیٚیہِ پشمیٖنٕے۔ سُہ ہیٚیہِ نہٕ نقلی کینٛہہ۔ وۄنۍ چھُ، وٕچھ حظ، یُس نہٕ بیٛاکھ پشمیٖن ہیٚکہِ ہٮ۪تھ کِہیٖنۍ، سُہ ہیٚیہِ نقلی۔ تٔمِس چھُ بِچارَس، تٔمِس چھُ شال والُن، تٔمِس چھُنہٕ خطا کینٛہہ، تٔمِس چھُ شال۔ کیٛازِ؟ Pashmina itself is such a big brand. یہِ چھُ craze. It's a name. اَتھ چھُس بہٕ وَنان حظ، اَتھ چھُ شاہ ہمدان سُنٛد دۄیہِ خٲرٕ، تا قیامت روزِ چالوٗ۔ وۄنۍ چھِ اَکھ چیٖز، وۄنۍ چھِ أسۍ پَنٕنۍ، وٕچھ حظ، یہِ تۄہہِ ووٚنوُ، گۄڈٕنیتھٕے کٔرٕو تۄہہِ کَتھ کہِ پَنُن پَنُن نیچر، پَنُن اِنسٲنیتَس پٮ۪ٹھ، پَنُن ضمیٖرَس پٮ۪ٹھ کَتھ کہِ بہٕ اگر پشمیٖن چھُس کٕنان، بہٕ وَنہٕ خریٖدارَس، یہِ چھُ پشمیٖن، یہِ چھُ پیور پشمیٖن۔ بہٕ چھُس وَنان سارنٕے، وٕچھ حظ، ہر کانٛہہ ہیٚکہِ نہٕ رِنٛگ ٹیسٹ چھا وٕنہِ تہِ ویلِڈ؟ اچھا، ایگزیکٹلی، مےٚ چھُ تی وَنُن تۄہہِ۔ تیٚلہِ ٲسۍ کران کٲم، دَپان ٲسۍ، ہے، پشمیٖن، یُس زَن پیور پشمیٖن شال چھُ، سُہ چھُ نیران واجہِ مٔنٛزۍ۔ ٹھیٖک چھا؟ بوٗزِو، بوٗزِو، بہٕ وَنہٕ تۄہہِ۔ اَکہِ لَٹہِ، وِدآوُٹ نیمِنٛگ، وٕچھِو، بہٕ گوس أکِس دوستَسٕے نِش، دوٚپمَس، ہے، یِتھ کٔنۍ، تہٕ دوٚپُن، ہے، یہِ کُس مسلہٕ چھُ؟ دوٚپُن، بہٕ ہاوَے ژےٚ یہِ اوریجنل۔ تٔمۍ اوٚن ہسا یہِ شال، تٔمۍ کوٚڑ اَمہِ منٛز، دوٚپُن، وَن سا، یہِ چھُنا original? So, is ring test the only test? اور ساتھ ساتھ میں یہ پوچھنا چاہوں گا، کیونکہ سیر و تفریح کے لیے بہت سارے لوگ آ رہے ہیں، اگر تِمن اوریجنل پشمینہ آسہِ نیُن، تو ان کا بھی نسخہ بتا دیجیے۔ میں بتاتا ہوں۔ پہلے آپ رنگ ٹیسٹ۔ پہلی بات، جو رنگ ٹیسٹ تھا، رنگ ٹیسٹ پشمینہ کے لیے نہیں تھا، it was for shahtoosh, which is banned worldwide. گوٚو، شاہتوٗشَس اوس اکھ چیٖز کہِ یہِ اوس تیوٗتاہ، the micron was 6 to 10 micron. اچھا، یَتھ چھُ 12 ٹُو 14۔ یہِ اوس 6 ٹُ، یُس پشمیٖن چھُ 10 ٹُو 16، یُس لدٲخۍ پشمیٖن چھُ آسان۔ یُس وۄنۍ بدلہٕ کیشمیٖر چھُ یِوان، سُہ چھُ آسان پتہٕ 16 پٮ۪ٹھ 22 تامَتھ حظ۔ یُس یہِ شاہتوٗش اوس، یہِ اوس 6 ٹُو 10 مایکران۔ مطلب، ہُمہِ کھۄتہٕ توٚن۔ تو تَتھ منٛز اوس یہِ آز برونٛٹھ 40 ؤری، 50 ؤری، ییٚمہِ ساتہٕ یہِ لیٖگل اوس، اَتھ اوس نہٕ کینٛہہ، شال چھُ اَتھ 2 میٖٹر شال چھِ أسۍ وَنان، نارملی لیڈیٖز شالَس چھِ وَنان 2 میٖٹر۔ مگر اگر شاہ توس شال یُس أسۍ، 7 گوٚز آسہِ ہا، 10 گوٚز آسہِ ہا، تھان آسہِ ہا پوٗرٕ، سُہ تھان تہِ نیرِ ہا واجہِ مٔنٛزۍ۔ سُہ اوس ایکچُوَل شاہ توس حظ۔ اور بہٕ چھُس بین ورلڈ وایڈ، بہٕ چھُس وَنان کانٛہہ تہِ، now it's a myth۔ دوٚیِم کَتھ چھِ، پشمیٖن اوس نہٕ زٕہٕنۍ رِنٛگ مٔنٛزۍ نیران کِہیٖنۍ نہٕ۔ آز چھُ نقلی فایبر چھِ آز تِتھۍ آمٕتۍ حظ، یِم آرٹیفِشل فایبر چھِ تِم آز، سُہ چھُ 500 آسان، سُہ وَنی ژےٚ وٕچھ سا رِنٛگ مٔنٛزۍ درٛاے تہٕ کھرٛٹھ کٔرِتھ۔ أزکِس ڈیٹس منٛز چھُ سارنٕے کھۄتہٕ یُس أسۍ کنزیوٗمر چھِ، کیٛازِ وٕچھ حظ، الٹِمیٹلی میون کنزیوٗمر یُس کُنہِ تہِ جایہِ پٮ۪ٹھ دُنیا پٮ۪ٹھ یِوان چھُ یور، اگر أسۍ چھِ ییٚتٮ۪تھ کٔشیٖر پرٛزنٹ کران تِمن، وٕچھ حظ، أسۍ چھِ سون کٔشیٖرِ ہُنٛد کرافٹ چھُ۔ تِمن خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ آز چیٖز، آز چھُ GI tag، کرُن چھُنہٕ کِہیٖنۍ، مطلب پشمیٖن شال چھُ آرجِنل، وۄنۍ حظ GI tag ہاو حظ مےٚ، تِم کرِ سکین تٔتی، تٔمِس ترِ پانے فِکرِ۔ وۄنۍ حظ، وۄنۍ وَنو بہٕ ژےٚ اکھ کَتھ، وۄنۍ مےٚ آو اوترٕ الگ الگ جایَن چھِنا، وۄنۍ دوٚپُو تۄہہِ چھو ہیٚنۍ مرسِڈیٖز، تُہۍ دٔپِو ہسا مےٚ ہیٚژ آلٹو سستس منٛز تہٕ مےٚ ہیٚژ مرسِڈیٖز، تَتھ چھُو تۄہہِ پانَس، وٕچھ حظ، کانٛہہ گژھِ نقلی پشمیٖن خۄش تہٕ مےٚ ہیوٚت پشمیٖن، سُہ چھُنہٕ، تَتھ ما ہٮ۪کو کانٛہہ کٔرِتھ کینٛہہ۔ اکھ ہسا یہِ کَتھ یۄس تۄہہِ نِش بیٚیہِ زانٕنۍ، سُہ گوٚو یہِ کہِ یہ ایک، مطلب، اجتماعی شعور کی بات ہے۔ یُس نفر اَسہِ نِش یِوان چھُ، not everybody is well versed with this GI tagging and other things, originality، نقلی پان، باقٕے، ہر کانٛہہ نفر چھُنہٕ یوٗتاہ شعوٗر تھاوان کینٛہہ کہِ سُہ وٕچھِ یِم چیٖز۔ نہ چھُ آسان شاید ٹایم تہِ تِمن، ٹایم تہِ کِہیٖنۍ، تِم کَتہِ کَرَن؟ تِم چھِ 2 دۄہن، 3 دۄہن یِوان کٔشیٖرِ منٛز، نِوان ییٚتہِ پٮ۪ٹھ توٚبرُک شال ہنا تہٕ درٛاے۔ یہ جو کشمیر یا جموں کشمیر کے نام پہ پنجاب کے، کہیں اور کے، کہیں اور کے شال یہاں بیچتے ہیں۔ میں امرتسر گیا، تتہِ وٕچھ مےٚ پھیرِ وول، کٲشُر پھیرِ وول، تھوس کٕنان شال تتہِ۔ مےٚ ووٚن تٔمِس، مےٚ دوٚپُس، ہے، یِوان چھا برابری؟ دوٚپُن، تَس بہٕ چھُس یِمنٕے ہٮ۪وان تہٕ یِمنٕے چھُس کٕنان کٲشرِس ناوس پٮ۪ٹھ۔ سو، مطلب، وہ اپنا روزگار کما رہا تھا، لیکن دھوکہ جو ہے، حضور صلی اللہ علیہ وسلم فرمو کہ من غش فلیس منا، جو دھوکہ دے وہ ہم میں سے نہیں ہے۔ تو اس کے ساتھ، اس کاروبار کے ساتھ، اس آرٹ کے ساتھ دھوکہ کرنا، آپ کو کیا لگتا ہے کہ اس کی زوال پذیر ہونے کے لیے یا ہماری اجتماعی یُس زن اَسہِ پرٛزنتھ چھِنہ کٔشیٖر، کٲشُر، کوٗتاہ خطرناک چھُ یہِ؟ بہٕ وَنہٕ تۄہہِ حظ، یہِ چھُ ساروی کھۄتہٕ اِمپاٹنٹ سوال حظ۔ اور یہِ چھُ اَسہِ ہر کٲنٛسہِ اِنڈِوِجوَلَس پنٛنِس پانَس پرٛژھُن۔ کیٛازِ قبرِ منٛز چھُ ہر أکِس پنٛنہِ پنٛنہِ گژھُن، تَتھ ہیٚکہِ نہٕ کٕہٕنۍ تہِ جواب دِتھ۔ بہٕ زَن کَرٕ ساسَن لُکَن ہٕنٛز کَتھ، بہٕ ہیٚکہٕ نہٕ اَتھ پٮ۪ٹھ کٔرِتھ کَتھ کینٛہہ۔ بہٕ وَنہٕ تۄہہِ اَکھ چیٖز کہِ اگر بہٕ کُنہِ جایہِ چھُس ایز اے کٲشُر گژھان کُنہِ جایہِ، بہٕ چھُس رِپرٛزٮ۪نٛٹ کران کٔشیٖر۔ اگر بہٕ کٔشیٖر، ہِندُستانَس منٛز، مُلکَس منٛز کُنہِ تہِ جایہِ گژھٕ، بہٕ چھُس کٔشیٖرِ ہُنٛد، مےٚ وَنَن کٔشیٖرِ ہُنٛد نفر۔ اگر مےٚ غلط کوٚر، مےٚ دَپَن، ہے، کٔشیٖرِ ہِنٛدۍ چھِ غلط لُکھ۔ تِم وَنَن نہٕ طارقَن کوٚر غلط، تِم وَنَن کٔشیٖرِ چھِ سٲری غلط۔ یِتھَے پٲٹھۍ بہٕ چھُس ییٚلہِ نٮ۪بَر چھُس بہٕ گژھان، تَتہِ چھُس بہٕ رِپرٛزٮ۪نٛٹ کران پَنُن مُلک، ہِندُستان پٮ۪ٹھ چھُس بہٕ آمُت۔ اگر بہٕ غلط کَرٕ، دَپَن، ہے، ہِندُستان چھِ غلط، اِنڈیَن چھِ غلط۔ مےٚ چھُ پَنُن، بہٕ چھُس، اور بہٕ وَنہٕ یہِ سارنٕے حظ، یہِ چھُ اَسہِ، یِتھ پٲٹھۍ تۄہہِ گۄڈٕنیتھٕے ؤنِو، یہِ چھُ أکِس أکِس اِنڈِوِجوَلَس پنٛنِس پٮ۪ٹھ۔ اَسہِ چھُ، مطلب، بہٕ وَنہٕ پَنٕنۍ کٲم چھِ اَسہِ، مےٚ حظ، ییٚلہِ بہٕ پَنٕنۍ کٲم چھُ کران، ایٚکسپورٹ چھُ کران، مےٚ چھُ تھوٚمُت سٲری، اَسہِ چھِ GI tagging ہر کُنہِ چیٖزَس کران، پَرواے کُنہِ تہِ چیٖز۔ کیٛازِ؟ وٕچھ حظ، مےٚ چھُ رۄپیہِ 10 چھِ زینٕنۍ، یوٗتاہ نصیٖبَس منٛز پونٛسہٕ چھُ، تیوٗتاہ واتہِ کُنہِ تہِ حالتَس منٛز۔ وۄنۍ ژٕ حلال پٲٹھۍ کَماکھا، ژٕ حرام پٲٹھۍ کَماکھا، یہِ چھُ تۄہہِ اِنسانَس پانَس ڈِسایڈ کَرُن کہِ بہٕ کِتھ پٲٹھۍ کَرٕ سُہ، اور خاص طور سے پشمیٖن، بہٕ وَنہٕ خاص طور سے تُہٕنٛدِ ییٚمہِ پروگرام ذٔریعہٕ وَنہٕ بہٕ سارنٕے کٲشرٮ۪ن، یِم أسۍ یَتھ سۭتۍ کارَس سۭتۍ چھِ کَران۔ کیٛازِ؟ یہِ نہ حظ چھُنہٕ بِزنِسٕے یوت کینٛہہ، یہِ چھُ اَسہِ سپرچُوَل ہیرِٹیج۔ یہِ چھُ اَسہِ شاہ ہمدانَن یہِ کار دیُتمُت، یہِ چھُ اَسہِ سانیو ؤلیو بُزرگو، ییٚتہِ چھِ مچم صٲبُن آستان حظ لال بازرٕ، تِمو چھِ یِم شال ووٗنۍمٕتۍ حظ۔ کیٛاہ میٖرک صٲبَن چھِ یِم شال ووٗنۍمٕتۍ حظ۔ یِتھے یِتھے بُزرگو، اَسہِ چھُنہٕ سارنٕے پَتہ کینٛہہ، یِتھے بُزرگو یہِ کار چھُ تِمو دیُتمُت۔ اَسہِ پَزِ اَتھ لول بَرُن، اَسہِ پَزِ اَتھ پوٗرٕ ایٖماندٲری سان کٲم کَرٕنۍ۔ کیٛازِ یُس بہٕ وَنو تۄہہِ، یُس خٔریٖدار یُس ہٮ۪نہٕ وول چھُ، تٔمِس ییٚمِس یہِ پشمیٖن چھُنہ ہیوٚن، سُہ ہیٚیہِ نہٕ نقلی زٕہٕنۍ، اگر تٔمِس مُفت تہِ دِمو۔ اوکے۔ اچھا، ٹھیٖک۔ یہِ چھُ صحیح، سٮ۪ٹھاہ ؤنِو تۄہہِ بَڑٕ یہِ جذبٲتی اندازَس منٛز یِم زَن یِم تُہٕنٛزٕ گُزارِشات آسہِ۔ مےٚ چھِ اُمید کہِ یِم زَن اَتھ کارَس سۭتۍ وابستہٕ آسَن لوٗکھ، یِم زَن پٔزی کارَس سۭتۍ وابستہٕ، تِم کَرَن نہٕ غلط کِہیٖنۍ نہٕ۔ سُہ کَرِ نہٕ زٕہٕنۍ غلط۔ اَتہِ چھُ غلط کَران سُہ نفر کہِ ییٚمِس زَن وقتی طور باسان چھُ فٲیدٕ، سُہ چھُ وَنان وَدٕ۔ مگر میں کہہ رہا ہوں کہ اس کی اس ایک حرکت کی وجہ سے یہ پوری آرٹیزن فریٹرنیٹی، پوری کمیونٹی بدنام۔ کشمیر تو باہر کے ملکوں میں ملک کی بدنامی ہوتی ہے، جو ایک اچھی بات نہیں ہے۔ ہمیں چاہیے کہ ہم یہ چھوٹے چھوٹے نفع نقصان کی یہ پرواہ نہ کریں، بلکہ جو اوریجنلٹی ہے اس کو برقرار رکھیں۔ اس کو برقرار۔ طارق صٲب، کیٛاہ کران پننِس خٲلی وقتس منٛز؟ آپ کی اپنی ہابیز وغیرہ، تھوڑا سا آپ، کوٚر اَسہِ یہِ۔ جیسے میں نے ابھی آپ کو ایک نظم سنائی، تو میں پوئٹری کرتا ہوں۔ مجھے پوئٹری بچپن سے ہی شوق ہے اس کا، کیونکہ مجھے باسان۔ سنتے بھی ہیں؟ سنتے بھی۔ گاتے بھی ہیں؟ نہ، گانا نہیں۔ وہ مطلب، گٮ۪وُن چھُنہ کران، گُنگُناتے ہیں، گُنگُناتے ہیں۔ تو میں بیٚیہِ چھا یاد کینٛہہ اَمہِ بغٲر یُس زَن تۄہہِ یہِ پشمیٖنَس مُتعلِق ووٚن، اس کے علاوہ کوئی ہے کچھ شعر یا کچھ جو ذہن میں ہے، آپ بتائیے پلیز۔ سو وہ میں ایز اے طارق آپ کو، ہاں، ہاں، بتائیے، بالکل۔ جو میرے اپنے لیے ہے نظم۔ دوست ہوں، دوستی چاہتا ہوں میں، دوست ہوں، دوستی چاہتا ہوں میں، سب میں پیار بانٹنا چاہتا ہوں میں۔ نہ ہو جس کا کوئی ہمدم ہمراز، ہر اس انسان کا دوست بننا چاہتا ہوں میں۔ بنا کے دیکھو دوست مجھ کو اپنا، کہ تمہاری اداسیوں کو لے کر تمہارے چہروں کو مسکراہٹ دینا چاہتا ہوں میں۔ اپنا پرایا اونچ نیچ، نہ مذہبوں کو جانوں میں، بس انسان ہوں طارق، سب کو انسان سمجھتا ہوں میں۔ سٮ۪ٹھاہ خوب۔ تو ہم آپ کے ساتھ ہم نے دوستی کا ہاتھ بڑھایا ہے آلریڈی، اور ہمیں انشاءاللہ امید ہے کہ آج کے بعد جب بھی طارق صاحب سے ملاقات ہوگی تو بڑے اسی مسکراہٹ کے بیچ ہوگی، اسی جوش کے ساتھ ہوگی، جس جوش جذبے کے ساتھ آپ پشمینہ کے تئیں بہت ہی، مطلب، جذباتی انداز میں اس کے ساتھ جو وابستگی ہے آپ کی، اس صنعت کو بچانے کے حوالے سے، اسے فروغ دینے کے حوالے سے جو آپ کام کر رہے ہیں، وہ واقعتاً قابل تحسین ہے۔ ایک آخری بات جو آپ پہنچانا چاہیں گے، بالکل مختصر۔ میں یہ کہوں گا کہ جو ہم سب کو اپنی اپنی جگہ پہ جو بھی ہم کام کرتے ہیں پشمینہ انڈسٹری کو لے کے، اس کا بہت سکوپ ہے پوری دنیا میں۔ پوری دنیا ہم سے پشمینہ خریدے گی۔ اگر ہم چاہے، میں یہ سب کو بتاتا ہوں کہ اگر ہم پورا کشمیر بھی ایمانداری کے ساتھ اگر ہم پشمینہ بنائیں تو پوری دنیا کو ہم پشمینہ دے سکتے ہیں، کیونکہ یہ بہت اچھا گفٹ بھی ہے، بہت ایزی کیری بھی کرنا ہوتا ہے، اور آدھی دنیا میں ٹھنڈی کے ٹائم میں بہت وارم بھی دیتا ہے۔ اور دوسری بات ہے، ہمارے آنریبل پرائم منسٹر، دیکھیے، پچھلے کئی سالوں سے اتنا پشمینہ پروموٹ کر رہے ہیں، خود بھی فارن ڈگنیٹریز کو دے رہے ہیں۔ یہ ہمارے لیے ایک بہت بڑی بات ہو گئی ہے۔ تو وہ بھی ہے۔ تو دوسری بات، جیسے مطلب، ہم سب کو، مجھے لگتا ہے کہ ہم سب کو کلیکٹیولی اس کو اوپر اٹھانے کی کوشش کرنی چاہیے فرام the grass root, جیسے آپ نے کہا۔ بہت بہت خوب، طارق صاحب، آپ کا یہ پروگرام میں تشریف آوری کے لیے، یہ بہت خوبصورت باتیں بتانے کے لیے بہت بہت شکریہ۔ بہت بہت شکریہ۔ انشاءاللہ آپ سے دوبارہ بھی ملاقات ہوگی۔ اور ناظرین، آپ کا بھی بہت بہت شکریہ، یہ ایک گھنٹہ آپ ہمارے ساتھ بنے رہے۔ ہر صبح 8 بجے سے لے کے 9 بجے تک programme good morning J and کے پیش ہوتا ہے۔ آج کی نشست سے دیجیے مجھے اور ماجد الخیر نندا کو اجازت۔ اللہ حافظ۔ اللہ حافظ۔